چھِ پیٚمٕتۍ پتھر از منگم ذوالجلالس، تُلِم تھوٚد عفو از منگم۔ بہٕ چھُس پزِ پریشان، مےٚ کینٛہہ چھُم نہٕ سامان۔ بہٕ چھُس پزِ پریشان، مےٚ کینٛہہ چھُم نہٕ سامان۔ مےٚ گوٚمُت چھُ بِریان، عمل چھم نہٕ کینٛہہ تہِ جان۔ مےٚ گوٚمُت چھُ بِریان، عمل چھم نہٕ کینٛہہ تہِ جان۔ مگر نوٗرِ ایمان منگم ذوالجلالس، مگر نوٗرِ ایمان منگم لالس، تُلِم تھوٚد عفو از منگم۔ کٔرِو پروردگارس آلو، دوٚپُس چھِ پیٚمٕتۍ پتھر از منگم ذوال۔ ژٕ وُچھ لولہٕ چشمو چھےٚ رحمت ژۄپٲری۔ ژٕ وُچھ لولہٕ چشمو چھےٚ رحمت ژۄپٲری۔ نبی ہر ذرس منٛز چھُ نوٗرِ نوٗرانی۔ نبی ہر ذرس منٛز چھُ نوٗرِ نوٗرانی۔ ؤلِو نبی سُنٛد یہِ نوٗران منگم ذوالجلالس، نبی سُنٛد یہِ نوٗران منگم ذوالجلالس، تُلِم تھوٚد عفو از منگم۔ یِم یِم بٮ۪مار آسن یا یِہنٛدٮ۪ن گرن منٛز بٮ۪مار آسن، تِم کٔرنس آلو۔ دٔپنس شفا از بٮ۪مارن فانادا۔ یا اللہ، شفا از بٮ۪مارن فانادا۔ کٔرِو نظرِ رحمت اسے نابکارن، کٔرِو نظرِ رحمت اسے نابکار۔ شفا لولہٕ زخمن منگم ذوالجلالس، شفا لولہٕ زخمن منگم ذوالجلالس، تُلِم تھوٚد عفو از منگم۔ چھِ پیٚمٕتۍ پتھر از منگم۔ نبی از مےٚ بوٗزِن، شبا سانہِ روٗزِن۔ نبی از مےٚ بوٗزِن، شبا سانہِ روٗزِن۔ سُہ نوٗران پننُے از یوٗرۍ سوٗزِن، سُہ نوٗران پننُے از یوٗرۍ سوٗزِن۔ سعادت بنیم پوٗرٕ منگم ذوالجلالس، سعادت بنیم پوٗرٕ منگم ذوالجلالس، تُلِم تھوٚد عفو از منگم ذوال۔ نقیبا ژٕ واتکھ یقیناً مدینس، نقیبا ژٕ واتکھ یقیناً مدینس۔ غلاما ژٕ بن پوٗرٕ تس نازنینس، غلاما ژٕ بن پوٗرٕ تس نازنین۔ غلامی نبی سٕنٛز منگم ذوالجلالس، غلامی نبی سٕنٛز منگم ذوالجلالس، چھِ پیٚمٕتۍ پتھر از منگم ذوالجلال۔ کریم خدایا، کل بیمارن شفا۔ یا اللہ، سائل بیمارن شفا۔ یا اللہ، حاضر بیمارن شفا۔ یا اللہ، وسیلہٕ اوٚنُے ماہِ رمضان۔ یا اللہ، وسیلہٕ اوٚنُے ماہِ قرآن۔ یا اللہ، وسیلہٕ اوٚنُے صاحبِ قرآن۔ رۄبا، یس یِم نیک حاجت تس روا، یس یِم نیک مطالب تِمن روا، یس یِم نیک مقاصد تِمن روا۔ رۄبا، از یہِ گام عبدل آباد، حاضرین کرُکھ عبدل آباد، یِم بزرگ میٲنۍ تھاوُکھ بصحت و سلامت، نوجوان تھاوُکھ بصحت و سلامت، بچہٕ تھاوُکھ بصحت و سلامت۔ یہِ گام کرُن عبدل آباد بپاسِ رسول تاجدار علیہ الصلوۃ والسلام۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ علیہم اجمعین۔ قابل قدر ذی عزت حضرت مولانا اعجاز احمد بلخی صاحب، امام مسجد ہذا، نوجوان ساتھیو، بزرگو، عزیزو، گرن منٛز دھیان دِتھ بوزن واجن ماجن تہٕ بیٚنٮ۪ن، جملہ حضراتن چھِ ابتدا السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ احسن الجزا فی الدنیا والآخرہ۔ ادب و احترام کِس دٲیرس اندر بنن گنزراونہٕ ورٲے بے شمار حمد و ثنا دربارگاہ حضرت اللہ۔ کیازِ اگر أسۍ گنزراونہِ بیہمو، تیٚلہِ ہٮ۪کو نہٕ أسۍ نعمژن ہُنٛد شمارٕے کٔرِتھ۔ اگر أکِس أکِس نعمژ اکُے اکُے شُکر کرو، رۄب دپان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اے میانیو بندو، اگر تُہۍ خدایہِ سٕنٛز نعمژ لٲگِو گنزراونہِ، تُہۍ ہیٚکِو نہٕ شمارٕے کٔرِتھ۔ ییٚلہِ نہٕ شمارٕے ہٮ۪کو کٔرِتھ، حمد کوٗتاہ کرو؟ اس لیے چھِ أسۍ تہِ ونان، خدایا، ان گِنت حمد و ثنا۔ یی چھِ أسۍ ہیٚچھنٲومٕتۍ بانی مسلمانی فی الکشمیر، امیر کبیر، میر سید علی احمد۔ دوٚپُن، تُہۍ ٲسۍزیو دپان، سبحانک ما شکرناک حق شکرک۔ ییٚلہِ اوراد ٲسِو پران، ونان ٲسۍزیو، سبحانک ما شکرناک۔ یہِ کیٛاہ گوٚو؟ اے خداے، اسہِ یوٗتاہ شُکر پزِ ہے کرُن، تیوٗت شُکر ہیوٚکُے نہٕ ادا کٔرِتھ۔ یہِ گوٚو غلط کام۔ سبحانک ما ذکرناک حق ذکرک۔ اے رب، یوٗت چون ذکر پزِ ہے کرُن۔ اوراد پٔرِتھ تہِ ہیٚچ نہٕ سۄ حق ادٲیگی کٔرِتھ کینٛہہ۔ ٹاٹھیو، برونٛہہ کالہِ اوس ونان سٲری، دوٚپُن، سٲری چھِ از تہِ ونان، دپان، یُس مزٕ برونٛٹھ نمازن اوس، از چھُنہٕ سُہ مزہ یِوان۔ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ ہے، یُس مزٕ برونٛہہ کالہِ اوس، سُہ نسا چھُنہٕ از۔ اہن سا، تمہِ دۄہ کیٛاہ اوس؟ لایٹ ٲس نہٕ، بٔتۍ زٲلِتھ ٲسۍ نماز پران، چھتہٕ گیٖر تہٕ لالٹیٖن زٲلِتھ ٲسۍ نماز پران۔ از چھِ انتظامات، از چھِ وضو کرنہٕ خٲطرٕ حمام بنٲیِتھ، ونٛدٕ آسہِ تہٕ گرم آب، رٮ۪تہٕ کول آسہِ تہٕ اے سی ین ہُنٛد انتظام۔ اما از کیٛازِ نہٕ سُہ سکوٗن؟ دراصل چھِ کمہِ تام چیٖزٕچ اَسہِ کٔمی گٔمٕژ۔ تُہۍ چھِو حظ ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ کیٛاہ تام چھُ اَسہِ روومُت۔ اے میانیو عزیزو، یاد تھٲیِو، دُنیاہَس منٛز چھُنہٕ کانٛہہ سُہ چیٖز یَتھ نہٕ کانٛہہ مَزٕ آسہِ۔ کھٮ۪ن چٮ۪نَس چھُ مَزٕ۔ ییٚتہِ چھُ اَکُے چیٖزا یَتھ سٲری وَنان، یَتھ چھُنہٕ کانٛہہ کلر کینٛہہ، یَتھ چھُنہٕ کانٛہہ مَزٕ کینٛہہ، سُہ گٔے ترٛیش۔ مگر ترٛیش تہِ چھُ پَنُن اَکھ مَزٕ پٔٹِکیوٗلر۔ ییٚمِس اِنسانَس ترٛیش لَگہِ، تٔمِس دِمہٕ ہاو چایہِ پیالہٕ۔ سُہ دَپہِ، مےٚ ہَمے نہٕ ترٛیش۔ اَمیُک مطلب گوٚو، ترٛیش چھُ پَنُن اَکھ ٹیسٹ۔ ییٚلہِ دُنیہکٮ۪ن یِمن تمام چیٖزن، کھٮ۪ن چٮ۪نن تہٕ بلکہِ دُنیاہس منٛز ییٖتیٛاہ چیٖز چھِ، ییٚلہِ یِمن منٛز پنُن پنُن ٹیسٹ آسن، ٹاٹھیو، بڑِ کھۄتہٕ بوٚڑ چیٖز چھُ أکِس مومِنس نِش، سُہ گوٚو ایمان، سُہ گوٚو کلمہٕ لا الہ الا اللہ محمد رسول اللہ۔ بڑِ ؤنِو صلی اللہ۔ ییٚلہِ عام سے عام چیٖزن مزٕ گوٚو، یِتھے پٲٹھۍ چھُ، بلکہِ امہِ کھۄتہٕ اصل مزٕ چھُ کتھ؟ ایٖمانس۔ مگر سارنٕے چھُنہٕ میلان۔ وٕچھو، اگر نہٕ گرِ سِنِس مزٕ یِیہِ، مول چھُ کرٛٮ۪کھ تُلان کورِ پٮ۪ٹھ، یتھ چھُے نہٕ مزے گوٚمُت سِنِس۔ خاندار چھُ خاندارنہِ کرٛٮ۪کھ والان، یتھ چھُنہٕ سیٚزرٕے آز۔ نیٚچوٗ چھُ ماجہِ دِوان کرٛٮ۪کھ، بوے چھُ بیٚنہِ ونان، ہیہَر باب چھُ نۄشہِ ونان۔ بسا اوقات چھِ أڑۍ یوٗت جہالتُک مظاہرٕ کران، تِم چھِ بانہٕ ژھٕنان دارِ کِنۍ نٮ۪بر۔ تہٕ یوٗت تہِ پزِ نہٕ کرُن جہالت کینٛہہ۔ تہٕ مگر ممکن چھُ کہِ ییٚلہِ نہٕ کُنہِ چیٖزس مزٕ یِیہِ، انسان چھُ طبیعتن ونان، یتھ چیٖزس چھُنہٕ مزٕ۔ اے میانہِ عزیز، میانہِ جگر گوشہِ، ییٚلہِ ژےٚ یہِ چیٖز چھُے مدِ نظر، تمام چیٖزن چھُ مزٕ، تیٚلہِ چھُے کائناتُک محبوب علیہ الصلوۃ والسلام فرماوان، ایٖمانس تہِ چھِ حلاوت، ایٖمانس تہِ چھِ لطافت، ایٖمانس تہِ چھِ مزٕ، مگر ٹاٹھیو سارنٕے نہ میلان کینٛہہ۔ سِنِس اوس نہٕ مزٕ، بتس اوس نہٕ مزٕ، کُنہِ چیٖزس اوسُے نہٕ مزٕ، بیٚیِس اوسُکھ ذمہٕ دٲری کھالان۔ مگر وَن آز کیٛاہ وَنکھ، ییٚلہِ نہٕ ژےٚ ایٖمانسٕے، پننِس اتھ ایٖمانسٕے مزٕ میلیووُے، یہِ ما ہیٚککھ بیٚیِس کھٲلِتھ؟ کتھ چھِوا سمجھان کِنہٕ کِہیٖنۍ نہٕ؟ یُس تۄہہِ ونان ٲسِو نا، مزٕ اوس برونٛہہ کالہِ، سُے مزٕ چھُ آز تہِ ژھانڈُن، کیٛاہ تام چھُ روومُت اَسہِ۔ آز ہیٚککھ نہٕ ژٕ بیٚیِس ؤنِتھ کینٛہہ، ہے، یتھ کیٛازِ چھُے نہٕ مزٕ؟ اہن سا، یہِ چھُے ایٖمان کلمہٕ ژےٚ پوٚرمُت، تہٕ بیٛاکھ کیٛاہ کرِ یتھ؟ کائنات کِس سردارس ییٚلہِ علیہ الصلوۃ والسلامس عرض کوٚر، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، نہ حض ایٖمانس چھا مزٕ؟ اگر مزٕ چھُس میلان کٔمِس؟ حضور علیہ الصلوۃ والسلام فرماوان، ثلاث من کن فیہ وجد بہن حلاوۃ الایمان۔ نبی تاجدار بڑِ ؤنِو علیہ الصلوۃ، دپان بالکل چھُ ایٖمانس مزٕ، مگر تمہِ خٲطرٕ گٔے أکِس انسانس ترٛےٚ کالٹی آسنہِ۔ بڑِ ؤنِو، أکِس انسانس کٔژ کالٹی آسنہِ؟ ترٛےٚ کالٹی۔ ثلاث من کن فیہ وجد بہن حلاوۃ الایمان، ییٚمِس انسانس اندر ترٛےٚ کالٹی یِن، سُے انسان ہیٚکہِ ایٖمانٕچ لطافت ژھٲنٛڈِتھ۔ ییٚمِس انسانس کیٛاہ یِن؟ ترٛےٚ کالٹی۔ ییٚتہِ چلہِ نہٕ وۄنۍ تیزر کینٛہہ، ییٚتہِ چلہِ نہٕ وۄنۍ دارِ کِنۍ بانہٕ چلاوُن کینٛہہ، کھڑاوُن نۄشہِ نہ۔ ٹاٹھیو، یہ اپنی غلطی ہو سکتی ہے، اگر نہٕ ایٖمانس حلاوت چھِ، کلمہٕ پوٚر، کلمہٕ پرنُے یوت چھُنہٕ کٲفی۔ ٹھیٖک چھُ، کلمہٕ پٔرِتھ بنہِ اکھ انسان مسلمان، مگر ایٖمانس سۭتۍ سۭتۍ چھُ اکھ چیٖز نوٗرِ ایٖمان۔ یہِ نوٗرِ ایٖمان گوٚژھ حٲصِل گژھُن۔ اہن حض، ایٖماندار چھُ اَسہِ نِش سُہ تہِ۔ کلمہٕ چھُ تٔمۍ تہِ پوٚرمُت یُس بیٚیہِ سٕنٛز بیر دبٲیِتھ پننِس زٔمیٖنس سۭتۍ چھُ رلاوان۔ تٔمِس دَپیا کانٛہہ، یہِ چھُ کٲفِر؟ مگر اگر أمِس نوٗرِ ایٖمان آسہِ ہے، یہِ پرٛاٹہِ ہے نہٕ بیٚیہِ سٕنٛز بیر۔ اَسہِ نِش چھُ کلمہٕ گوٚو سُہ تہِ، اَسہِ نِش چھُ ایٖماندار سُہ تہِ، اَسہِ چھُ مومِن سُہ تہِ، اَسہِ نِش چھُ مُسلمان سُہ تہِ، یُس شراب بوتل بۄن کُن چھُ والان۔ شراب چتھٕے ونہِ نہٕ أمِس کانٛہہ، یہِ چھُ کٲفِر، یہِ چھُ مُسلمان۔ مگر اگر أمِس نوٗرِ ایٖمان آسہِ ہے، أمِس دِیہِ ہے نہٕ سُہ یہِ شراب بوتلہِ اَتھٕ لاگنہٕ۔ ہے، اَسہِ نِش چھُ سُہ آفیسر تہِ، سُہ مُلٲزِم تہِ مُسلمان، سُہ ایٖماندار، سُہ مُلٲزِم، یُس رُشوتٕچ کھیٚش رٹان چھُ۔ کلمے چھُنہٕ پوٚرمُت، مگر اگر نوٗرِ ایٖمان میلیومُت آسٮ۪س، أمِس غریٖب سُنٛد خوٗن چیٚیہِ ہے نہٕ۔ ٹاٹھے، یِم سارے کامہِ چھِ تیٚلہِ گژھان، ییٚلہِ اِنسانن محض زیٚوِ چھُ یہِ کلمہٕ آسان پوٚرمُت، اَمیُک نوٗر چھُس نہٕ آسان میلیومُت کینٛہہ۔ جس انسان کو ایمان کا نور مل جاتا ہے، سُہ اِنسان چھُ پتہٕ بُرٲیو نِش دوٗر روزان۔ کتھ چھُوا سمجھ یِوان؟ تیٚلہِ چھِ یِم ترٛٮ۪نوَے چیٖز اَسہِ پننِس جسمس اندر، پننِس دِلس اندر بساوٕنۍ۔ یِم ترٛےٚ چیٖز بیان کٔرۍ چٲنۍ تہٕ میٲنۍ غمخوار آقائے کائنات حضرت رسول اکرم، بڑِ ؤنِو علیہ الصلوۃ۔ کٔژ چیٖز فرمووُن؟ ترٛےٚ چیٖز فرمووُن۔ ترٛےٚ چیٖز چھِ یِم۔ ثلاث من کن فیہ وجد بہن حلاوۃ الایمان۔ اہن حظ، کیٛاہ کیٛاہ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ فرمووُن، ان یکون اللہ ورسولہ احب الی مما سواہما۔ دوٚپُکھ، تیٚلہِ مٲنِو گۄڈٕنیُک چیٖز گوٚژھ أمِس اِنسانَس منٛز یہِ کالٹی آسٕنۍ، أمِس گوٚژھ نہٕ دُنیاہَس منٛز یوٗت کانٛہہ ٹوٹھ آسُن، یوٗت ٹوٹھ خۄدا تہٕ خۄداے سُنٛد رسوٗل گوٚژھُس آسُن۔ بڑِ ؤنِو علیہ الصلوۃ۔ ہے، ایمانٕچ حلاوت چھوا ضروٗرت؟ ایمانٕچ لطافت چھوا ضروٗرت؟ ایمانُک میچھر چھوا ضروٗرت؟ نوٗرِ ایمان چھوا ضروٗرت؟ تیٚلہِ ہبا چھُ بُنیٲدی چیٖز۔ تیٚلہِ گوٚژھ چٲنِس دِلس منٛز ساروی کھۄتہٕ زیادٕ محبوٗب آسُن، سُہ گوٚو خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ بڑِ ؤنِو علیہ الصلوۃ۔ تیٚلہِ گوٚژھ آسُن ساروی کھۄتہٕ محبوٗب خۄدا تہٕ خۄداے سُنٛد۔ بڑِ ؤنِو۔ ٹاٹھیو، یِم تُہۍ وٕنکیٚنَس وٕچھان چھِو نا، فرقہٕ بنان، جماعت بنان، یِم تہِ وٕنکیٚنَس جماعت چھِ وجوٗدس منٛز یِوان، یا یِم تہِ تُہۍ دُنیاہَس منٛز وٕنکیٚنَس فتنہٕ وٕچھِو، تُہۍ وٕچھزیو، تِم چھِ اَمے لولہِ نبی نِش دوٗر کرنٕچ اکھ ذٔریعہٕ آسان۔ میں علی الاعلان ببانگِ دہل کہتا ہوں، بہٕ چھُس نہٕ کانٛہہ اکھ مولوی صٲب تُہنٛدِ خٲطرٕ تُہنٛز نشاندہی کران کینٛہہ، ہے، تُہۍ ٲسۍزیو ییٚمِس مولوی صٲبن بوزان۔ بہٕ چھُس نہٕ کٲنٛسہِ أکِس مولوی صٲبس انڈِکیٹ کران، نشاندہی کران تُہنٛز کہِ تُہۍ ٲسۍزیو صرف یِہُنٛد بوزان۔ میں چیلنج کے ساتھ کہتا ہوں، میرے عزیزو، تُہۍ ٲسۍزیو تُہُنٛد بوزان، یِہنٛدِ سۭتۍ تُہنٛدِس دِلس منٛز نبی سُنٛد لول بڑان آسہِ۔ یِہنٛدِ سۭتۍ لول کم گژھِ، سمجھزیو، یہِ آسہِ نہٕ راہِ راستُک انسان کینٛہہ۔ یِہنٛدِ کتھِ سۭتۍ، یِہنٛدِ گُفتار سۭتۍ، یِہنٛدِ کردار سۭتۍ، یِہنٛدِ وعظٕ سۭتۍ، یِہنٛدِ نصیحت سۭتۍ، سُہ پرِ تیٚلہِ پتہٕ قرآنٕے یوت۔ کتھ چھِوا بوزان؟ سُہ پرِن پتہٕ کیٛاہ؟ قرآنٕے یوت۔ ییٚلہِ تُہنٛز تقریر، تُہنٛد وعظ، تُہنٛز نصیحت اسہِ نبی سٕنٛدِ لولہٕ نِش دوٗر کرِ، سمجھ لینا یہ انسان گمراہ ہے، یہ انسان راہ راست پہ نہیں ہے۔ کتھ چھوا سمجھ یِوان؟ مسلم شریفس اندر چھِ روایت، اکہِ دۄہ کھوٚت مروان تہِ پیٖرِ۔ دۄہے چھُنہٕ ابو بکر صدیقس یی پیٖرِ آسان، دۄہے چھنہٕ تِہنٛز فکر آسان کینٛہہ۔ کُنہِ ساتہٕ کھوٚت مروان تہِ۔ دۄہے چھُنہٕ امام حسینٕے وعظ پران، کُنہِ ساتہٕ اوس یزید تہِ وعظ پران۔ فکرے الگ ہے۔ یہِ مروان ییٚلہِ خطاب کرنہِ گوٚو، خطب الناس، أمۍ کوٚر لُکن منٛز تقریر۔ ممبرس کھوٚت، اتہِ کوٚرُن کیٛاہ؟ یہِ چھُ مسلم شریفس روایت، صحاح ستہ کی روایت۔ خطاب چھُ کران، خطاب چھُ کران، کیٛاہ کوٚرُن؟ ذکر مکہ و اہلہا و حرمتہا۔ مکہ شریفٕچ ذکر کران۔ بڑِ ؤنِو، کمِچ ذکر کران؟ امِچ حرمت کران بیان، اتہِ کٮ۪ن روزن والٮ۪ن ہٕنٛز شان کران بیان۔ مفہوٗمن دپ بہٕ تۄہہِ یِتھ پٲٹھۍ۔ أمۍ کٔر مکٕچ عظمت بیان۔ دوٚپُن، ہتہٕ حظ، أمۍ کیٛاہ آسہِ ووٚنمُت؟ یی آسٮ۪ن دوٚپمُت، اے لوٗکو، تۄہہِ چھا پَے مکہ شریف کۄس جاے چھِ؟ اہن حظ، کۄس جاے؟ یہِ چھِ سۄ جاے ییٚتہِ خانہ کعبہٕ چھُ۔ ہے، یہِ ہسا چھِ سۄ جاے ییٚتہِ صفا تہٕ مروہ چھُ۔ ہے، یہِ ہسا چھِ سۄ جاے ییٚتہِ مقام ابراہیم چھُ۔ ہے، یہِ ہسا چھِ سۄ جاے ییٚتہِ حجر اسود چھُ۔ ہے، یہِ ہسا چھِ سۄ جاے ییٚتہِ زمزمُک کیوٗر چھُ۔ ہے، یہِ ہسا چھِ سۄ جاے ییٚتہِ میدانِ عرفات۔ عرفات چھُ۔ ہے، یہِ ہسا چھِ سۄ جاے ییٚتہِ جبلِ ثور چھُ۔ ہے، یہِ ہسا چھِ سۄ جاے ییٚتہِ مختلف اہم مقامات چھِ۔ غارِ حرا چھُ۔ مختلف چیٖز کٔرِن بیان۔ أمۍ کرے یِم غلط بیان کِنہٕ ٹھیٖک؟ ٹھیٖک ہے چھُ۔ ہے، اتھے نبی صٲبن حرمت کٔرمٕژ بیان۔ اتھے قرآنن بیان کوٚر، لا اقسم بهذا البلد۔ أمۍ کیٛاہ غلط کوٚر؟ خطاب کوٚرُن۔ مگر أمِس کیٛاہ سا گٔے مسلہٕ؟ أمۍ ہیوٚت نہٕ مدیٖنہ شریٖفُک ناوا کینٛہہ۔ ہاں؟ مکُک کوٚرُن ذِکر، ولم یذکر المدینہ، مگر مدیٖنُک ذِکرا کوٚرُن نہٕ۔ اگر اسہِ نِش یُتھ خطیٖب یِیہِ، پتہٕ ونٮ۪س، ییٚلہِ یہِ مۄکلایہِ، پتہٕ ونٮ۪س کانٛہہ، ہے، مدیٖنُک تہِ ہیٚزِ ناو، بیٛاکھ وۄتھٮ۪س سانہِ طرفہٕ، دَپٮ۪س، دَس، وۄنۍ کیٛاہ بیٚیہِ دۄہ کرِ تمیُک تہِ ذِکر۔ یہِ ونہِ سا از کِنہٕ کِہیٖنۍ نہٕ؟ از کوٚرُن کمیُک ذِکر؟ مکُک۔ بیٚیہِ دۄہ کرِ کمیُک ذِکر؟ یہِ ونٮ۪س اسہِ ہیوٗ نفر۔ مگر صحابہ کرامو منٛز اوس اکھ صحابی موجود، تٔمِس ٲسۍ دپان رافع ابن خدیج۔ بڑِ ؤنِو، رضی اللہ تعالیٰ۔ فقال رافع ابن خدیج، فرمان حضرت رافع ابن خدیج چھُ أتھی ونان مجلس منٛزٕے، دپان چھُس، اے مروان، کیٛاہ دلیل؟ مکُک ذِکر کوٚرُتھ؟ مکٕچ حرمت کٔرٕتھ بیان، مکہ کٮ۪ن روزن والٮ۪ن ہُنٛد شان کٔرٕتھ بیان، مگر کیٛاہ دلیل؟ ولم تذکر المدینہ، امہِ نبی سٕنٛدِ امہِ مدیٖنُک ذِکرا کوٚرُتھ نہٕ کِہیٖنۍ۔ اے مروان، دھیان دِ۔ مفہوم نہٕ؟ ژٕ کیٛاہ بیان کرکھ؟ ژٕ کیٛاہ کرکھ بیان مکٕچ عظمت؟ ژٕ کیٛاہ کرکھ مکٕچ شان بیان؟ ژٕ کیٛاہ کرکھ مکٕچ شان بیان؟ بوز سا، وقد حرمها رسول اللہ صلی اللہ علیہ وسلم، وقد حرم رسول اللہ صلی اللہ علیہ وسلم ما بین لابتیہا۔ اے مروان، ژٕ کیٛاہ حرمت ہیٚککھ مدیٖنٕچ ذِکر کٔرِتھ؟ امِچ ذِکر چھِ پانہٕ، امِچ حرمت تہٕ شان چھِ پانہٕ بیان کٔرمٕژ کائناتٕکۍ سردار جناب نبی اکرم علیہ الصلوۃ۔ لہذا صحابہ والی سوچ یہ ہے، صحابہ والی فکر یہ ہے، ییٚتٮ۪تھ مکُک ذِکر گژھِ، تتٮ۪تھ گوٚژھ مدیٖنُک ذِکر تہِ گژھُن۔ ییٚتٮ۪تھ مکہ کِس رۄب سُنٛد ذِکر گژھِ، تتہِ گوٚژھ تٔمِس مدیٖنہٕ کِس سردار سُنٛد تہِ ذِکر گژھُن۔ اوے ٲسۍ صحابہ وِزِ ونان، ییٚلہِ تِمن ونہاو نا کُنہِ ساتہٕ، ہے، یہِ مسلہٕ کُس زانہِ؟ تِم ٲسۍ دپان، اللہ ورسولہ اعلم، خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسول چھُ بہتر زانان۔ ییٚلہِ تِمن ونہاو کُنہِ ساتہٕ، ہے، یہِ کٲم کروا کِنہٕ نہٕ؟ کیٛاہ بہٕ چھُو باسان؟ تِم ٲسۍ دپان، ما شاء اللہ ثم ما شاء محمد۔ ہے، یہِ یژھِ خدا، تمہِ پتہٕ یہِ یژھِ رسول خدا علیہ الصلوۃ۔ یہِ ٲسۍ صحابہ ونان، یہِ اوس ادب۔ کیازِ یِمن چھُ پَے، یِمنٕے اوس میچھر میلیومُت کمیُک؟ ایمانُک۔ یِمن ٲس پَے، بُنیٲدی چیٖز چھُ اَسہِ ساروی کھۄتہٕ زیادٕ ٹوٹھ تھاوُن خدا تہٕ خدایہِ سُنٛد۔ کتھ چھِوا سمجھان کِنہٕ کِہیٖنۍ؟ ٹاٹھیو، وٕنکیٚنس چھِ باسان اسہِ نبی سُنٛد معاملہٕ ہلکہٕ۔ یِم تہِ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ چھِنہ واتان، تِمن چھِ باسان بسا اوقات ییٚلہِ علماء چھِ بیان کران کُنہِ ساتہٕ یِمن گُستاخن خلاف ییٚلہِ رد چھُ گژھان، پتہٕ چھِ یِم بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ، چاہے سُہ کُنہِ تہِ ڈپارٹمنٹُک آسہِ، خاص کر تِم ڈپارٹمنٹ یِم امن و امان قٲیِم کرنہٕ خٲطرٕ چھِ آسان، تِمن چھِ باسان یِم چھِ ذٔریعہٕ افراتفری تُلن وٲلۍ۔ تِمن چھِ أسۍ گُزٲرِش کران، عزیزو، أسۍ چھِ أکِس حساس موضوعس پٮ۪ٹھ کتھ آسان کران۔ اگر مٲلِس کانٛہہ لیکھ ژارِ، تمہِ سۭتۍ گژھِ اکھ انسان گۄناہ گار، کیازِ أمۍ ژٲر کٲنٛسہِ ہٕنٛدِس مٲلِس، کٲفِر ونٮ۪س نہٕ کانٛہہ، دائرہ اسلام منٛز نٮ۪بر گژھِ نہٕ۔ مگر اگر نبی سٕنٛدِس شانس منٛز ادنا سا گُستٲخی کٔرٕن، دینی اسلامٕچ لٔجس نہٕ پَیی سُہ کپٲرۍ گوٚیس مِلیا میٖٹھ۔ لہذا جو آپ دیکھ رہے ہیں، أسۍ چھِ دپان اگر تُہۍ سٲنِس شانس منٛز لیکہٕ لیکھان چھِو، لیکہٕ کران چھِو، بدرس ونان چھِو، یہ سب کچھ برداشت ہو سکتا ہے، مگر نبی سٕنٛدِس شانس منٛز دِمو نہٕ ذرا برابر تہِ أسۍ زبان درٲزی کرنہٕ۔ کیازِ یہِ چھُ ایمانُک گُر، یہِ چھُ ایمانُک حصہٕ، یہِ چھُ ایمان چہِ حلاوتی ہُنٛد بُنیٲدی شرط۔ اگر ژےٚ یہِ برداشت گوٚوُے، زٲنۍ زِ ژےٚ ہیٚکی نہٕ وُمرن تہٕ وٲنٛسن ایمانٕچ حلاوت میٖلِتھ کینٛہہ۔ اکھ شخص اوس، أمِس اوس ناو امیہ۔ کیٛاہ اوسُس ناو؟ امیہ۔ یہِ اوس بڑیو کٲفرو منٛز، عربہٕ کیو بڑیو کٲفرو منٛز اوس یہِ۔ ییٚلہِ کائناتٕکۍ سردار بڑِ ؤنِو علیہ الصلوۃ ہجرت کٔر مکہ شریف پٮ۪ٹھ، کوٚت گٔے؟ مدینۃ المنورہ۔ اتہِ کیو یارو منٛز اوس اکھ شخص، تٔمِس ٲسۍ دپان حضرت سعد بن معاذ۔ أمِس کیٛاہ اوس ناو؟ حضرت سعد بن معاذ۔ حضرت سعد اوس ناو۔ أمِس امیہس تہٕ سعدس اوس پانہٕ ؤنۍ دوستان۔ ییٚلہِ حضرت سعد کُنہِ ساتہٕ تہِ مکہ گژھِ ہے، یہِ کوٚت اوس گژھان؟ یہِ اوس أمۍ سٕے امیہ سُنٛد گرٕ گژھان۔ دوستان اوس، یاران اوسُس۔ ییٚلہِ امیہ کُنہِ ساتہٕ مدیٖنہٕ یی ہے، یہِ کُہُنٛد اوس گژھان؟ تُہۍ سمجھِو یِمن کوٗتاہ دوستان اوس۔ اللہ اکبر میانیو عزیزو، ییٚلہِ کائناتُک سردار علیہ الصلوۃ والسلام مدینۃ المنورہ چھِ تشریف نِوان، فرماوان ٹاٹھیو، امہِ پتہٕ چھُ اکہِ دۄہ حضرت سعد بن معاذ مکۃ المکرمہ یِوان۔ اللہ اکبر، اللہ اکبر۔ دپان اتے چھُ أمِس امیہس ونان، اے امیہ، فرصتا کر تہٕ مٔنٛزۍ، لمحہ کر تہٕ مٔنٛزۍ، فرصتا وٕچھ تہٕ مٔنٛزۍ کانٛہہ ٹایما ما آسی خٲلی، اہن سا کیازِ؟ دپان چھُس، بہٕ کرا خانہ کعبس طواف، بہٕ کرا عمرہ کمپلیٹ۔ بہٕ چھُس کمہِ نیت آمُت؟ بہٕ کرٕ ہا عمرہ۔ تہٕ وۄنۍ وٕچھ تہٕ پہرا، دوستان چھُ پانہٕ ؤنۍ، ژٕ وٕچھ تہٕ پہرا تہٕ بہٕ کرٕ ہا کتہِ؟ دپان أمۍ دوٚپُس، کینٛہہ چھُنہٕ پرواے۔ اللہ اکبر، اللہ اکبر۔ فرماوان کینٛہہ ٹایما گوٚو، فخرجا۔ فرماوان یِم دۄنوَے درٛاے خانہ کعبس طواف کرنہِ۔ فلقیہما ابو جہل۔ یِمن سمکھیو برونٛٹھ کنہِ ابو جہل۔ یِمن گوٚو ملاقات کٔمِس سۭتۍ بٕتھِ؟ ابو جہل۔ ابو جہل اوس ییٚمِس کٲفرس زانان، امیہ، امیہ بن خلف ٲسۍ أمِس ونان۔ أمِس اوس زانان، أمۍ ییٚلہِ وٕچھ أمِس سۭتۍ پوٚز، دوٚپنس، من ہذا؟ اے ابو صفوان، اے امیہ بن خلف، یہِ کُس چھُ یہِ نفرا نہٕ، یہِ زانان نہٕ بہٕ؟ دپان تٔمۍ دوٚپُس، یہِ چھُ سعد بن معاذ، یہِ چھُ ہُمہِ مدیٖنُک روزن وول، أمِس چھُ ناو سعد بن۔ دپان ابو جہلِ لعینن دوٚپُس، تس چوٹھس چھُ بڑٕ خطرٕ، کھران یِہُنٛد یور یُن۔ مےٚ چھُنہٕ برداشت گژھان، یِم کرِ نہ خانہ کعبس طواف۔ اہن سا، کیازِ؟ دپان چھِ، ژٕ وٕچھ، یِمو دیُت تٔمِس، یُس ییٚتہِ ژوٚل، تٔمِس دِتُکھ ٹھکان گرِ۔ مدد کوٚرہس، معاونت کٔرہس۔ اتے گوٚو سعد بن معاذس کُن مخاطب۔ دپان چھُس، اے سعد بن معاذ، اگر نہٕ ژٕ ییٚمِس امیہ بن خلفس سۭتۍ آسہکھ، ما رجعت الی اہلک سالما، ژٕ گژھہکھ نہٕ گرٕ سیوٚد واپس کینٛہہ۔ کیٛاہ چھُس دپان؟ ما رجعت الی اہلک سالما۔ اے سعد بن معاذ، اگر نہٕ ژٕ کٔمِس سۭتۍ آسہکھ، أمِس امیہ بن خلفس سۭتۍ، گرٕ گژھہکھ نہٕ سیوٚد۔ حضرت سعد پھیوٗر واپس، دوٚپنس، ہتا، کیٛاہ چھُکھ ونان، ژٕ گژھکھ نہٕ گرٕ؟ اگر ژٕ مےٚ رُکایکھ طواف کرنہٕ نِش، بہٕ رُکاوتھ تتٮ۪تھ، سُہ گژھی ژےٚ بارِ گِران گژھُن۔ سُہ گژھی کیٛاہ گژھُن؟ اہن سا، کیٛازِ؟ کٲشِر پٲٹھۍ اوس اتھ مکس منٛز یُس تجارت یِوان اوس، یہِ اوس کپٲرۍ یِوان؟ مدیٖنہٕ کِنۍ۔ أمۍ دوٚپُس، ییٚلہِ ژٕ مےٚ ییٚتہِ طواف کرنہٕ نِش رُکاکھ، بہٕ کرو تۄہہِ مدیٖنہٕ کِنۍ وتھٕے بنٛد۔ تُہۍ گٔژھِو ہۄکھٕنۍ ییٚتہِ فاقے۔ کرٛٮ۪کھ دِتھ ؤنۍنَس، بلند آوازِ منٛز ؤنۍنَس۔ دپان امیہ بن خلف چھُ ونان حضرت سعد بن معاذس، دپان چھُس، اے سعد، أمِس سۭتۍ مہ کر تیزر کینٛہہ، یہِ چھُ ییٚمہِ گامُک زیُٹھ۔ یہِ چھُ ییٚتیُک سردار، أمِس سۭتۍ مہ کر تیزر۔ دپان حضرت سعدن دوٚپ امیہ، اے امیہ، ژٕ تہِ بیٚہہ سایڈس۔ بیٚیہِ سایڈس یاد تھاو، یہِ چھُ کائنات کِس سردار سُنٛد غلام۔ کٔمِس ونان؟ امیہ بن خلفس، پننِس دوستس۔ دپان چھُس، ژٕ تہِ تھاو یاد، مےٚ بوٗزُے کائنات کِس سردار علیہ الصلوۃ والتسلیمس نِش، تِمو فرمووُے، انہم قاتلوک، تِم کرنے ژےٚ قتل عنقریب۔ مسلمان کرنے ژےٚ عنقریب۔ دپان، ففزع امیہ، امیہ آیہِ تھر۔ یِمن اوس نا اکھ چیٖز، یِمن عربہٕ کٮ۪ن کٲفرن، نبی صٲبس ٲسۍ نہٕ یِم ایمان انان کینٛہہ، مگر یِمن ٲس پَے، یُس کلام نیران چھُ از دہانہِ جناب نبی اکرم علیہ الصلوۃ والسلام، تتھ چھنہٕ ہٮ۪کان زیر زبرِ ہٕنٛز فرق تہِ گٔژھِتھ۔ دوٚپنس، اے امیہ، خبردار روز ژٕ تہِ۔ ژٕ چھُکھ مےٚ ونان، وۄنۍ أمِس مہٕ وَن کِہیٖنۍ۔ مےٚ چھُے کائنات کِس سردارس نِش بوٗزمُت کہِ مسلمان کرنے ژےٚ تہِ قتل۔ دپان، أمۍ دوٚپُس، ابمکہ؟ اے سعد، کیٛاہ مکس منٛز کرِ نا مےٚ قتل؟ دپان، أمۍ دوٚپُس، ما ادری، سۄ ہن چھے نہٕ مےٚ پَے۔ کائناتٕکۍ محبوبو فرموو یُتُے۔ وُنہِ چھُ جنگِ بدر گژھنَے۔ نبی صٲبن چھُ وۄنۍ برونٛٹھٕے تھوٚومُت ؤنِتھ کُس کُس یی مارنہٕ۔ دپان، امیہ بن خلف گوٚو گرٕ، خاندارنہِ دوٚپُن، اے اُمہ صفوان، اے صفوان سٕنٛز موج، ژےٚ بوٗزتھا أمۍ مدیٖنٕکۍ یارن کیٛاہ ووٚن؟ تِم چھِ شاید گُمان کران تِم کرن مےٚ قتل۔ وۄنۍ چھسے بہٕ قسم ہاوان، بہٕ نیرٕ نہٕ ییٚمہِ شہرٕ منٛزٕے زانٛہہ۔ بہٕ بیٚہمہٕ گرس منٛزٕے، اور نیرٕ نہٕ بہٕ وۄنۍ نٮ۪بر۔ اللہ اللہ، مسلمانو فرماوان وق ووت، ییٚلہِ ابو جہل لعینن مکس منٛز لُکھ کٔرۍ خبردار، لُکن دِتُن حِس، لُکھ کٔرِن بیدار، ؤتھِو سا، گٔژھِو کھڑا، پننِس قٲفلس چھُ مدد کرُن۔ مدینس منٛز چھِ نبی سٕنٛدۍ یار آمٕتۍ سون قٲفلہٕ رُکاونہِ، گٔژھِو جنگ خٲطرٕ کھڑا۔ سٲری درٛاے، سٲری درٛاے، سوائے امیہ بن خلف، یہِ چھُنہٕ نیرٲنی۔ اللہ اکبر، کیازِ؟ أمِس چھُ ڈر برونٛٹھٕے بِہِتھ، تِم کرنم قتل شاید، أمِس چھِ بوٗزمٕژ خبر۔ اللہ اکبر عزیزو، ابو جہل لعین آو امیہ بن خلفس نِش۔ کٔمِس نِش آو؟ امیہ بن خلفس نِش۔ اتے چھُس دپان، اے امیہ بن خلف، اگر ژےٚ ہیوٗ زیُٹھ گرِ بیوٗٹھ، ہُم کتہِ نیرن؟ ییٚتہِ چھُو حظ؟ برونٛٹھ ییٚلہِ پوڑ اوس پٮ۪وان کھسُن کوٚت؟ آب پھِرنہِ، گۄڈٕ ٲسۍ زِٹھۍ زِٹھی نیران، ادٕ ٲسۍ کیٛاہ نیران؟ آز تہِ چھُ سُہ اعلان اکھ، ہے نٮ۪بر نیٖرتو، مٔہنی 10-13 چھِ جمع گٔمٕتۍ۔ ہاں، بٮ۪مار ما چھِ، تیٚلہِ کرو دوا۔ برونٛہہ کالہِ ٲسۍ گۄڈٕ نیران زِٹھی، ادٕ اوس یِوان کٕمن غٲرت؟ پتہٕ ٲس کٲم چھِ کران نوجوانٕے، وۄنۍ گوٚو زِٹھٮ۪ن ہُنٛد چھُ آسان أتھی ہلچل کرُن، امہِ سۭتۍ چھُ باسان نوجوانن نہ، یہِ کٲم چھِ ضروٗری کرٕنۍ۔ یہِ ابو جہل لعین آو أمِس کٔمِس؟ امیہ بن خلفس۔ دپان چھِس، ہے، ژےٚ ہیوٗ زیُٹھ بیٚہیا گرِ؟ اگر ژٕ بیٚہکھ گرِ تہٕ ہُم باقٕے کُس نیرِ تیٚلہِ ییٚتہِ؟ دپان أمۍ دَپیوس، ہے، بہٕ نیرٕ نہٕ کینٛہہ، بہٕ نیرٕ نہٕ کینٛہہ، مگر أمۍ کوٚر یہِ مجبوٗر۔ یہِ امیہ ووٚتھ، گوٚو خاندارنہِ، دوٚپنَس، جہز۔ اے اُمہ صفوان، وۄتھ سا تھوٚد، تَل سا میانہِ خٲطرٕ کر یہِ ساز و سامان تیار۔ میانہِ خٲطرٕ کر تلوار تہِ، گُر کرُن تیار، باقٕے کھٮ۪ن چٮ۪نٕکۍ چیٖز یِم اتھ منٛز لگان چھِ، سۄ ششتٕرو ٹوٗپۍ ٲسۍ یِم لاگان سُہ تہِ، ششتٕرو لباس ٲسۍ لاگان سُہ تہِ۔ وۄتھ سا تھوٚد۔ دپان أمۍ دوٚپُس، شاید چھُے مٔشِتھ گوٚمُت۔ اہن سا، کیٛاہ؟ دوٚپنَس، تَمہِ دۄہ وَنیووُے نا تٔمۍ مدیٖنٕکۍ تٔمۍ یارَن کیٛاہ تام کَتھ۔ دَپان أمۍ دوٚپُس، ہے، مےٚ گٔے نہٕ مٔشِتھ، مےٚ چھِ یاد، مگر بہٕ گژھٕ نہٕ زیادَس جگہَس کینٛہہ، بہٕ گژھٕ کَمسٕے، بہٕ گژھٕ کَمسٕے یِمَن نِش، بہٕ گژھٕ ہوٚتانۍ یِمَن سۭتۍ تہٕ بہٕ یِمہٕ پَتہٕ اَڑٕ وَتے واپَس۔ مگر أمِس اوس موتُک پیغام ووتمُت، یہِ کیٛاہ واپس یِیہِ؟ حالانکہ یِم ییٚتٮ۪تھ تہِ رُکان ٲسۍ، یہِ اوس پننِس اوٗنٹس، پننِس سوارِ پانس نِشی گنٛڈان، یہِ اوس آسان ژھانڈان موقعہٕ میلہِ بہٕ یِمہٕ واپس، مگر موتن دیُتُس نہٕ موقعہٕ کینٛہہ۔ یہاں تک کہ بدرٕ کِس موقعس منٛز ووت، بدرٕ کِس مقامس پٮ۪ٹھ ووت، واصلِ جہنم آو کرنہٕ۔ نبی صٲبن کر فرمومُت؟ وُنہِ اوس جنگِ بدر، یہِ بخاری کی روایت۔ حضرت سعدن تھوٚو برونٛٹھٕے ؤنِتھ۔ امہِ پتہٕ یۄس بہٕ کتھ کرٕ، یہِ چھِ سیرت چٮ۪ن کتابن اندر۔ وۄنۍ ییٚلہِ یِم قتل گوٚو بدرس منٛز، 70 نفر آے یِمن مارنہٕ، اتھ منٛز موٗد کُس؟ یہِ امیہ بن خلف تہِ۔ فرمان، وۄنۍ آے یِم واپس ہورٕ یورٕ۔ اتہِ ووٚتھ کوہرام، مکس منٛز ووٚتھ کوہرام، ہے ابو جہل مورُکھ، ہے شیبہ مورُکھ، ہے عتبہ مورُکھ، ہے ولید مورُکھ، ہے امیہ مورُکھ، بٔڑۍ بٔڑۍ سردار مٲرِکھ۔ اتہِ چھِ آسان یِم کلہٕ دٕنان نحوستہٕ سۭتۍ، اتہِ چھِ پریشٲنی سۭتۍ یِم کلہٕ آسان دٕنان۔ مدیٖنس منٛز چھُ ذِکر گژھان، تتہِ چھِ فتحٕچ ذِکر۔ ہے، پتہٕ کِتھ پٲٹھۍ زیوٗن اَسہِ؟ اوہو ہو ہو۔ سمجھی توٚر نہٕ، أسۍ ٲسۍ 313، تِم ٲسۍ ساسہٕ واد۔ فِکرے توٚر نہٕ، سٲنۍ تلوار ٲسا کلہٕ ژٹان کِنہٕ مُجہِ ژٹان؟ ذِکر مُختٔلِف اندازس منٛز گژھان، ہہ؟ انعامات کٔرۍ تِمو بیان۔ اوہو، سبحان اللہ، خۄداے سُنٛد انعام کپٲرۍ آو، سُہ توٚر نہٕ سمجھ۔ ہُتہِ تہِ چھُ ذِکر، ییٚتہِ تہِ چھُ ذِکر۔ فرمان، اکہِ دۄہ چھِ یِم بِہِتھ، یہِ صفوان تہٕ یہِ أمِس امیہ سُنٛد نیٚچوٗ، أمِس اوس ناو صفوان۔ امیہس اوس نیٚچوٗ، أمِس کیٛاہ اوس ناو؟ صفوان۔ دَپان، یہِ صفوان چھُ، أمِس نِش آو بیٛاکھ شخص، تٔمِس اوس دَپان عمیر بن وہب۔ یِم چھِ پانہٕ ؤنۍ بِہِتھ، دَپان، یِم چھِ دَپان، ہاے، ہلاک گٔژھِنۍ۔ زندگی چھُنہٕ مزہ وزہ۔ یِمن زِٹھیو سۭتۍ اوس ییٚتہِ مزٕ۔ ابو جہلہِ سۭتۍ اوس مزٕ، امیہ سۭتۍ اوس مزٕ۔ یِمن زِٹھٮ۪ن ہُنٛد تذکرٕ کرنہٕ، یِہِنٛدِ سۭتۍ اوس مزٕ گژھان۔ قبح اللہ العیشہ، یہِ زندگی گژھن برباد، یتھ روٗد نہٕ مزٕ۔ عمیر بن وہب چھُ أمِس امیہ بن خلف سٕنٛدِس نیٚچوِس صفوانس دپان، دپان چھُس، "اے صفوان، لولا دین علی، اگر نہٕ تس شوٹھس قرض آسہِ۔" یہِ کُس چھُس ونان؟ عمیر بن وہب۔ کٔمِس ونان؟ امیہ سٕنٛدِس نیٚچوِس صفوانس۔ دپان چھُس، "اے صفوان"، عمیر چھُس ونان صفوانس، "اے صفوان، اگر نہٕ مےٚ کیٛاہ آسہِ ہے، قرض آسہِ ہے کینٛہہ، بیٚیہِ آسہِ ہم نہٕ یہِ بارِ عیال کینٛہہ، بہٕ تُلہٕ ہا تلوار، بہٕ کرٕ ہا نعوذ باللہ خاکم بدہن قتل کائناتُک سردار رسول اکرم علیہ الصلوۃ۔" مگر نادانس پاے ما چھِ؟ فانوس بن کے جس کی حفاظت ہوا کرے، وہ شمع کیا بجھے جسے روشن خدا کرے۔ یہِ چھِ پانہٕ ؤنۍ کتھ کران۔ کُس کُس؟ صفوان تہٕ عمیر۔ عمیر چھُس دپان، اگر نہٕ کیٛاہ آسہِ ہے؟ أمۍ دوٚپُس، صفوان، ژٕ کِتھ پٲٹھۍ گژھِ ہیکھ تور؟ دوٚپنس، ہے، مےٚ اوس بہانہٕ اصل۔ اَہن سا، کیٛاہ بہانہٕ؟ دوٚپنس، مےٚ چھُ نیٚچوٗ تتہِ پھٔسِتھ۔ مےٚ چھُ کیٛاہ پھٔسِتھ؟ نیٚچوٗ۔ مےٚ اوس موقعہٕ، بہٕ تُلہٕ ہا تلوار، بہٕ گژھٕ ہا، تٔمِس چھُنہٕ تتہِ آسان کانٛہہ گیٹ کیپر کینٛہہ، سُہ چھُ یوں ہی یِوان، یوں ہی گژھان۔ مےٚ اوس موقعہٕ، اگر مےٚ کانٛہہ وَنہِ ہا، "ژٕ کیٛاہ کرنہِ آکھ؟" بہٕ دَپہٕ ہس، "نیٚچوۍ سٕنٛدِ موٗجوٗب۔" ییٚلہِ صفوانن بوٗز، أمِس چھُنہ مٲلۍ سُنٛد تیشی، مول مورہُس۔ دَپان، أمۍ دوٚپُس، "ہے، ژٕ چھُکھا پۄختہٕ وَنان یہِ کِنہٕ زیٚوِ زیٚوِ چھُکھ وَنان؟" دَپان، أمۍ دوٚپُس، "ہے، بہٕ چھُسے پۄختہٕ وَنان۔" دَپان چھُس، "اے عمیر، بوز تیٚلہِ، مےٚ ہیوٗ چھُنہٕ کانٛہہ أمیٖر یَتھ گامَس منٛز، یَتھ شہرَس منٛز کینٛہہ۔ اَہن سا، ژٕ کیٛاہ کَرَکھ؟" دَپان چھُس، "اگر ژٕ پۄختہٕ چھُکھ وَنان، چون قرضہٕ گوٚو أزکی پٮ۪ٹھ میون قرضہٕ، ژےٚ چھُے نہٕ پَنُن قرضہٕ نکھٕ والُن کینٛہہ۔ خانہ کعبَس نِش چھُ وعدٕ کران، وَلہٕ ژٕ تہٕ بہٕ کَرو وعدٕ، بہٕ والہٕ چون سٲلِم قرضہٕ نکھٕ، بیٚیہِ میون عیال کھیٚیہِ، تہِ کھیٚیہِ چون عیال، میون عیال لاگہِ، تہِ لاگہِ چون عیال۔ یہِ میٲنِس عیالس ضروٗرت آسہِ، تی آسہِ چٲنِس عیالس ضروٗرت۔ یِتھ پٲٹھۍ بہٕ پنُن عیال فانپھ لاوان، تِتھ پٲٹھۍ آسہِ چون عیال تہِ یِوان فانپھ لاونہٕ۔" کٔژ نفر چھِ وعدٕ کران؟ عمیر تہٕ صفوان۔ یہِ کتٮ۪تھ چھِ کران؟ خانہ کعبس نِش۔ گوٚو تیار کُس؟ عمیر بن وہب نیرنہٕ خٲطرٕ۔ تلوار أنِن أمِس، دوٚپُن، "ہے، مگر کٲم کٔرۍزِ، تانۍ ؤنۍ زِن یہِ کتھ، حتی اقدمها، ییٖتِس کالس بہٕ مدیٖنہٕ۔ یِنہٕ ژٕ برونٛٹھٕے ژھٕنکھ ییٚتہِ ؤنِتھ تہٕ۔" أمۍ دوٚپُس، "ٹھیٖک چھُ، کینٛہہ پرواے چھُنہٕ، گژھ۔" ییٚلہِ درٛاو، فخرج حتی وصل الی باب المسجد، یہاں تک کہ یہِ ووت نبی صٲبنہِ مسجد نِش۔ دپان، ہپٲرۍ چھِ صفوان لُکن دپان، "ہتو، تۄہہِ دِمو بہٕ سۄ خبر، تُہۍ گٔژھِو خۄش گژھٕنۍ۔ مگر تانۍ نہٕ، بہٕ چھُسو پرٛاران، مےٚ چھُ موقعہٕ، موقعس چھُس بہٕ پرٛاران، تۄہہِ دِمو بہٕ عنقریب سۄ خبر، ییٚمہِ سۭتۍ تُہۍ کیٛاہ گٔژھِو؟" أمِس چھُ باسان، یہِ گژھِ یورٕ، یہِ یی اورٕ، العیاذ باللہ، نبی سٕنٛدِس سرِ نازس، جسمِ پاک نِش الگ کٔرِتھ تہٕ بہٕ دِمہٕ یِمن خبر۔ اے میانیو عزیزو، فرماوان ییٚلہِ عمیر بن وہب مدینہ ووت، یہِ ووت بۄن، أمۍ تھٲو سوٲرۍ گٔنڈِتھ، أمِس یۄس تلوار ٲس، یہِ ترٲوٕن آویزان، نٲلۍ ترٲوٕن۔ فاروق اعظمس پیٚیہِ نظر، فاروق اعظم اوس یارن منٛز، اتہِ اوس امی کامیٲبی ہُنٛد تذکرٕ چلان۔ اتہِ اوس بدرٕچہِ امہِ فتحٕچ، بدرٕچہِ شاندار کامیٲبی ہُنٛد تذکرٕ چلان۔ یانۍ فاروق اعظمس نظر پیٚیہِ، أمۍ دوٚپ یارن، یارو، خبردار گٔژھِو، ہوٗن آو اورٕ۔ کیٛاہ دوٚپنا؟ کُس لفظ؟ دوٚپُن، یہِ چھُنہٕ سیوٚد کینٛہہ، یہِ چھُ ہوٗن۔ کلب، لفظ کلب کوٚرُکھ استعمال۔ دوٚپُن، خبردار گٔژھِو، أمِس نِش روٗزِو حِصس منٛز۔ یہِ چھُنہٕ سیوٚد نفر آمُت، یہِ چھُ سُے انسان۔ یہِ عمیر بن وہب اوس یِوان چالاک ماننہٕ۔ دوٚپنس، یہِ چھُ سُے انسان، یۄس مکیو کفارو تمہِ دۄہ بدرٕ کِس دۄہ اسہِ ٹارگیٹ کرنہِ آمُت، یہِ اوس آمُت اسہِ ایسٹِمیٹ کرنہِ أسۍ کۭتیاہ چھِ۔ یہِ اوس سوٗزمُت تمہِ ساتہٕ، ییٚلہِ تِم لڑنہِ ٲسۍ نا درٲمٕتۍ، سوٗزمُت عمیر بن وہب، ژٕ تہِ لگاو ٹارگیٹ، یِم کۭتیاہ آسن۔ أمِس اوس انداز اصل، أمِس اوس ایسٹِمیٹ گژھان۔ اس لیے روٗزِو خبردار، یہِ چھُو نہٕ سیوٚد۔ فاروق اعظم چھُ دعوت تراوان در خدمت رسول اکرم، بڑِ ؤنِو علیہ الصلوۃ۔ فرماوان ٹاٹھیو، ییٚلہِ کائنات کِس محبوب علیہ الصلوۃ والسلامس نِش واتان، اتے دپان، "ہذا عمیر بن وہب"، میانہِ نبی، یہِ عمیر بن وہب چھُ آمُت، أمِس چھِ تلوار سۭتۍ۔ یہِ حض چھُ آمُت دشمنو منٛز اکھ، أمِس چھِ کیٛاہ؟ حضورو فرموس، "ادخلہ"، ول انُن یوٗرۍ۔ ییٚلہِ آمُت چھُ، انُن یوٗرۍ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ درٛاے نٮ۪بر، دپان، پٮ۪ٹھ ترٲوہس نرِ سۭتۍ تھپھ، بیٚیہِ کٔرہس تلوارِ تہِ تھپھ۔ کیازِ؟ یہِ گوٚژھ نہٕ تکلیف واتناوُن چٲنِس تہٕ میٲنِس غمخوار آقائے کائنات رسول اکرم علیہ الصلوۃ۔ اے مسلمانو، فرماوان، یانۍ دربارِ نبویس اندر ژٲے، یانۍ میٲنِس محبوب سٕنٛدِس دربارس منٛز ژٲے۔ حضور علیہ الصلوۃ والسلامو ییٚلہِ وُچھ عمیر بن وہب چھُ جگڑِتھ آمُت، فاروق اعظمن چھس تھپھ ترٲومٕژ۔ حضورو فرمو، اے عمر، تأخر عنہ، اے عمر، ذرا پتھٕے پہم روز۔ تراوُن یلہٕ۔ تراوُن۔ یہِ کیٛاہ کرنہِ آمُت؟ نعوذ باللہ، خاکم بدہن، قتل کرنہِ حضرت رسول اکرم علیہ الصلوۃ والسلام۔ فاروق اعظم چھُنہٕ برداشت، میانہِ نبی، أمۍ سۭتۍ تلوار سۭتۍ، اے عمر، تراوُن یلہٕ، تہٕ سا تراوُن یلہٕ۔ آو نزدیٖک کُس؟ عمیر بن وہب۔ حضورو فرموس، "وَن سا"، أمۍ کوٚر گۄڈٕ سلام۔ یِم ٲسۍ کران سلام سۄ انگریزی سلامہ ہِش۔ یِتھ پٲٹھۍ أسۍ وَنان چھِنا، "گُڈ مارنِنگ"، یِتھَے پٲٹھۍ۔ تِتھَے پٲٹھۍ وَنان، دوٚپنَس، "نہ، صبح ٲسۍ نَے چانہِ خٲطرٕ بہتر۔" حضورو فرموس، "نہ، نہ، یہِ تھاو أتی سلامٕے۔ اَسہِ چھُ پروردگارن اَمہِ کھۄتہٕ بہتریٖن سلام۔" سۄ کیٛاہ چھِ؟ "السلام علیکم ورحمۃ اللہ۔" سٲنۍ بہتریٖن سلام یِہوٚے۔ انعم صباحاً چھُنہٕ ضروٗرت اَسہِ۔ لہذا پزِ مسلمان نوجوانن تہِ پنٕنۍ سلام ہمیشہِ۔ ییٚتٮ۪ن ملاقات، گُڈ مارنِنگ کوٚر نہٕ، ٹاٹا باے باے کوٚر نہٕ، ییٚلہِ کوٚر، تیٚلہِ کوٚر السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضورو فرموس، "ما اقدمک"، وَن سا ژٕ کٔمۍ چیٖزن اوٚنُکھ یور؟ دپان أمۍ دوٚپُس، "اسیری"، میٲنۍ أمۍ قٲدۍ، مےٚ حض چھُ نیٚچوٗ ییٚتہِ بنٛد، بہٕ آوُس تَمی موٗجوٗب۔ عمیر بن وہب چھُ دپان، بہٕ آوُس کمہِ موٗجوٗب؟ مےٚ چھُ ییٚتہِ نیٚچوٗ بنٛد، مےٚ حض چھُ سُے یلہٕ ترٛاوُن۔ ہتہٕ حض، اَسے پانہٕ ؤنۍ رشتہٕ دٲری ٲس۔ ہتہٕ حض، اَسے پانہٕ ؤنۍ قربت ٲس۔ ہتہٕ حض، أسے اَکے خاندانٕکۍ ٲسۍ، أسے اَکے شہرٕکۍ ٲسۍ۔ ہاے، جنگن نہ حض تھوٚو نہٕ اَسہِ پانہٕ ؤنۍ کُنہِ قٕسمُک لین دین۔ بہٕ حض آوُس پننِس یہِ نیٚچوٗ یلہٕ ترٛاونہٕ موٗجوٗب۔ حضور علیہ الصلوۃ والسلام فرموس، "فما بال السیف"، ہتا اگر ژٕ أمِس پننِس قٲدی سٕنٛدِ خٲطرٕ چھُکھ آمُت، یہِ تلوار کیٛازِ چھے نٲلۍ؟ ہاں؟ اگر ژٕ ییٚمہِ نیت چھُکھ آمُت، بہٕ ترٛاوناوَن کُس یلہٕ؟ پنُن نیٚچوٗ۔ بہٕ دِمہٕ پننہِ رشتُک سوال، بہٕ دِمہٕ پننہِ خاندانُک سوال، بہٕ دِمہٕ پننہِ شہرُک سوال۔ ژٕ وَن تہٕ، "فما بال السیف"، یتھ تلوارِ کیٛاہ کٲم ٲس تیٚلہِ؟ یہِ تلوار کیٛازِ چھے نٲلۍ ژےٚ تیٚلہِ؟ ییٚلہِ سوال کوٚرُن نا، دَپان أمۍ دوٚپُس، "نہ حض، بہٕ حض آس اَمے موٗجوٗب۔" حضور علیہ الصلوۃ والسلام فرموو، "اصدق"، پوٚز وَن پوٚز۔ اپُز مہ وَن۔ یہِ چھُ بناوان ڈرامہ یورٕ، مگر نبی صٲب کیٛاہ چھُس فرمان علیہ الصلوۃ والسلام؟ اصدق، پوٚز وَن۔ ما اقدمک، کٔمۍ چھی ژےٚ نوٚمُت؟ أمۍ دوٚپ، بیٚیہِ ہتا حظ پنٕنۍ یِم قٲدی، پنٕنۍ یِم نیٚچی یُس تۄہہِ نِش بنٛد چھُ۔ ہتا یہِ تلوار کیٛاہ چھے کران؟ دپان أمۍ دوٚپ، ہاے، نہ حظ، اللہ تعالیٰ کٔرِن ہلاک یِمن تلوارن، یِمو کیٛاہ تھوو اَسہِ باقٕے؟ أمۍ پھِر نہٕ وۄنۍ زبانٕے۔ دپان چھِ، ہتا حظ برباد گٔژھِنۍ یِم تلوار، یِمو کیٛاہ تھوو باقٕے؟ ہورٕ تہِ پننی، یورٕ تہِ پننی۔ أمۍ لٲگۍ وۄنۍ یِمے نا کتھٕ پھِرنہِ۔ نبی صٲب دوٚپُس، پوٚز وَن، پوٚز۔ یہِ چھُ دپان یُتُے۔ ییٚلہِ نہٕ أمۍ پوٚز ووٚنُے، حضوٗرو فرمووُس، ہتا، تَلہٕ سُہ شرط کیٛاہ تھٲیوتھ تٔمِس صفوانس؟ ماذا شرطت لصفوان؟ تَلہٕ تٔمِس صفوانس کیٛاہ ونیوتھ؟ ژےٚ شرط ہنا تھٲیتھ تٔمِس؟ دوٚپُن، أمۍ دوٚپ، نہ حظ، وما، اے میانہِ محبوب، مےٚ کیٛاہ حظ شرط تھوو؟ دپان چھُس، محبوب ہتا، ژےٚ ووٚنُتھ نا تٔمِس، اگر مےٚ قرض آسہِ ہے، تٔمۍ ووٚنُے، وَلہٕ بہٕ والَے قرضہٕ نکھٕ، بیٚیہِ پھانپھلاونَے عیال، تَتھ پٮ۪ٹھ آکھ نا ژٕ تلوار ہٮ۪تھ میون قتل کرنہِ یور؟ یعنی محبوب سُنٛد یی وَنُن، عمیر بن وہبس گوٚو ہوشی، أمِس روٗد نہٕ دھیانٕے وۄنۍ، أمِس ڈٔلۍ حواسٕے وۄنۍ۔ ییٚلہِ ہوشس منٛز آو، دوٚپُن، میانہِ محبوب، اشہد ان لا الہ و اشہد ان محمد۔ میانہِ محبوب، بہٕ ہسا گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد رسول۔ میانہِ محبوب، بہٕ ہسا گوٲہی دِوان، رب تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ معبوٗد۔ ژٕ چھُکھ رسول تہٕ بیٚیہِ چھُکھ انک صادق، بیٚیہِ چھُکھ پٔزیو۔ یُتُے ووٚنُس نبی صٲبن، سُہ وعدٕ ہنا۔ اہنُو، وۄنۍ کِتھ پٲٹھۍ اوٚنُتھ ایمان؟ دپان چھُس، نہ حظ، یہِ کتھ ٲس نہٕ اَسہِ دۄیو ورٲے کٲنٛسہِ پَیی۔ ہاں؟ اَسہِ اوس نہٕ یہِ رازٕے کٲنٛسہِ ووٚنمُت۔ ییٚمۍ رۄبن نہٕ ژےٚ یہِ تھووُے کھٔٹِتھ۔ أسۍ ٲسۍ دپان، ژٕ چھُکھ ظٲہرِ اَپزُے اَسہِ یِم قرآن چہِ آیتہٕ وَنان۔ أسۍ ٲسۍ دپان، ژٕ چھُکھ آسمٲنی خبرٕ اَسہِ اَپزُے وَنان۔ نہ حظ، میانہِ محبوب، یہِ کتھ بوٗزِتھ اوٚنُے مےٚ ایمان۔ ففرح المسلمون۔ فرمان، مسلمان گٔے خۄش، ییٚلہِ بوٗزُکھ عمیر بن وہبن کیٛاہ اوٚن۔ فاروق اعظمن دوٚپ، لخنزیر احب الینا منہ حین طلع۔ دوٚپُن، ییٚلہِ یہِ اورٕ آیو، أہنٛدِ کھۄتہٕ اوس مےٚ خنزیٖر زیادٕ پسند۔ یہِ کُس وَنان؟ فاروق اعظم چھُ ہیٚچھناوان، دَپان، اگر مےٚ برونٛٹھ کَنہِ تھاوَن کُس کُس؟ عمیر بن وہب۔ کَتھ حالتس منٛز؟ ییٚمہِ ساتہٕ أمِس دِلس منٛز کیٛاہ اوس؟ بغضِ رسول، عداوتِ رسول۔ بیٚیہِ تھاوَن کُس؟ خنزیٖر۔ پتہٕ دَپن، پسند کُس؟ بہٕ دَپہٕ ہا، مےٚ کُس چھُ پسند؟ یہِ نہٕ کینٛہہ۔ یہ گستاخ ہے۔ لخنزیر احب الینا۔ ہے، تیٚلہِ ہسا چھُ خنزیٖر مےٚ أہنٛدِ کھۄتہٕ زیادٕ پسند، مگر کر؟ حین طلع، ییٚلہِ یہِ اورٕ آو۔ ادٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، الآن، وۄنۍ بوٗزِو معاملہٕ کیٛاہ چھُ۔ وانہ احب الینا من بعض ولدی۔ دوٚپُن، وۄنۍ ییٚلہِ أمۍ ایمان اوٚن، ییٚلہِ وۄنۍ غلام تہٕ داغدارِ نبوی بنیو، وۄنۍ اگر مےٚ تُہۍ پرٛژھِو، وۄنۍ ونہو بہٕ تۄہہِ جواب، یہِ چھُ مےٚ پننیو نیٚچویو کھۄتہٕ زیادٕ ٹوٹھ۔ کیازِ وۄنۍ بنیو یہِ داغدار کائنات کِس سردار علیہ السلام۔ لہذا ٹاٹھیو، یِتھے پٲٹھۍ چھُس مےٚ یِہے کتھ ونان بُنیٲدی۔ کائناتُک سردار علیہ الصلوۃ والسلام فرمان، اگر تۄہہِ ایمانس کیٛاہ چھو ضروٗرت؟ حلاوت چھو ضروٗرت، چاشنی چھو ضروٗرت، میچھر چھو ضروٗرت، تیٚلہِ گوٚژھ بُنیٲدی چیٖز تۄہہِ آسُن ساروی کھۄتہٕ زیادٕ ٹوٹھ خدا تہٕ خداے سُنٛد۔ اوے چھُسو بہٕ بارہا تۄہہِ ونان، یُس عٲلِم خطاب سۭتۍ تُہنٛدٮ۪ن دِلن محبت رسول سۭتۍ منور کرِ، تُہنٛدِس دِلس منٛز حُبِ نبی بڑرایہِ، تٔمِس رٔٹِو دامنہٕ۔ اگر آسمٲنۍ وُڈن وول آسہِ نا، پتہٕ آسہِ نبی سٕنٛدِ محبتہٕ نِش انسانس محروم کران۔ پننٮ۪ن بوٗٹن تہِ مہ وتھرٲیِو کینٛہہ۔ کمال اڑنا نہیں ہے، کمال نبی کا داغدار بننا ہے۔ کتھ چھِوا سمجھان؟ اوے ووٚن ڈاکٹر اقبالن، دوٚپُن، "تو بچا بچا کے نرکھ اسے، تیرا آئینہ ہے وہ آئینہ۔ تو بچا بچا کے نرکھ اسے، تیرا آئینہ ہے وہ آئینہ، جو شکستہ ہو تو عظیم تر ہے نگاہ آئینہ ساز میں۔" یہِ دِل چھُ پھٕٹراوُن، یہِ دِل چھُ داغدار بناوُن۔ یہِ چھُنہٕ ژوٗنٛٹھ داغدار بنیو تہٕ گرانس سۭتۍ یِیَس نٮ۪صبٕے ریٹ۔ یہِ چھُ دِل، یہِ چھُ ٲییٖن۔ یہِ ییٖتِس کالس نہٕ داغدار گژھِ، اتھ چھُنہٕ تیٖتِس کالس مۄل آسان کینٛہہ۔ اوے دپوس، مسروش غم خوار آگو، ژے سوا کُس مےٚ چھُے۔ دِیِو آواز، پننہِ پھٕٹمٕتۍ دِلہٕ منٛز کٔڑِو آواز۔ دٔپِس، مسروش غم خوار آگو، ژے سوا کُس مےٚ۔ رٹ کس بدامان آگو، یہِ خٲرات کُس مےٚ دِیے۔ رٹ کس آگو، یہِ خٲرات کُس مےٚ دِیے۔ مسروش غم خوار آگو۔ ؤنِو، ؤنِو سٲری۔ مسروش غم خوار آگو، ژے سوا کُس مےٚ چھُے۔ رٹ کس بدامان آگو، رٹ کس بدامان آگو، یہِ خٲرات کُس مےٚ دی۔ الغرض عزیزانِ محترم، بُنیٲدی شرط چھُ ایمان چہِ میچھرٕ خٲطرٕ اکھ انسان گوٚژھ داغدار بنُن۔ تۄہہِ بوٗزِو، کیازِ چھُ ونان یہِ؟ بخاری ہُنٛد حدیث چھُ، کائناتُک سردار علیہ الصلوۃ والسلام ییٚلہِ مکہ شریف پٮ۪ٹھ مدینہ المنورہ گٔے، اَتہِ لٲجِکھ اسلامٕچ دعوت دِنۍ، ایمانٕچ دعوت دِنۍ۔ اَتہِ ووٚنُکھ یِمو یارو، دوٚپُس، ہتہٕ حظ، ییٚتہِ حظ چھُ بوٚڑ مۄہنیوٗ اکھ، تٔمِس چھُ ناو عبداللہ ابن ابی۔ یہِ اوس منافقٕے۔ تَلہٕ حظ تٔمِس تہِ دِمہٕ ہاو دعوت اسلامٕچ۔ کٔمِس؟ عبداللہ ابن ابیس۔ اگر حظ محبوب تٔمِس تہِ دعوت دِہا تہٕ کٔمی گژھِ ہا نہٕ۔ حضور علیہ الصلوۃ والتسلیم فرموو، اَدٕ پرواے چھُنہٕ کینٛہہ، پٔکِو۔ فرماوان کائناتُک سردار علیہ الصلوۃ والتسلیم گٔے سوار۔ کٔمِس پٮ۪ٹھ؟ دراز گوشس پٮ۪ٹھ۔ فرکب حمارا۔ حمار چھِ ونان کٲشِر پٲٹھۍ دراز گوش۔ دراز گوش کٔمِس ونو؟ کھرس۔ لفظ بوٗزِو، یاد تھٲیِو۔ یوں چھِ نبی صٲبن سوٲرۍ براقس پٮ۪ٹھ تہِ کٔرمٕژ۔ ییٚلہِ نا معراج اوس کرُن، تمہِ دۄہ کتھ پٮ۪ٹھ گٔے؟ گُرِس پٮ۪ٹھ تہِ سوٲرۍ کٔرمٕژ، اوٗنٹس پٮ۪ٹھ تہِ سوٲرۍ کٔرمٕژ تہٕ دراز گوشس پٮ۪ٹھ تہِ سوٲرۍ کٔرمٕژ۔ ژور سوارِ۔ اچھا، تُہۍ آزمٲیِو یتھ پننِس معاشرس اندر، سوسایٹی منٛز، اکھ انسان چھُ پننہِ خٲطرٕ سوٲرۍ تمہِ ساتہٕ رٕژ پریفر کران، ییٚلہِ تٔمِس بُتھِ ملاقات کرن وول رُت آسہِ۔ تۄہہِ دِمہٕ بہٕ مثال، تۄہہِ مۄکلہِ تمام شک و شبہات۔ اکھ نوجوان نیوٗن پننہِ گامُک، ییٚمِس نہٕ سایکل تہِ آسہِ بِچٲرِس، مٔزوٗرۍ آسہِ کران، چپٕنۍ تہِ آسٮ۪س وقتس ژھیٚنمٕژٕے آسان دَجہِ گٔنٛڈِتھ۔ ییٚلہِ أمِس خاندر چھُ آسان، اَمہِ دۄہ چھُ دَپان، یہِ تہِ مےٚ گٔژھ نہ سۄ تھار ہِش گٲڑۍ آسٕنۍ، ہاں؟ أمِس وَنو، ژےٚ نَے چپٕنۍ چھے سیوٚد آسان، آز کیٛاہ چھُے کرُن؟ دَپہِ، ہے، آز چھُ ہووُرۍ سالس گۄڈٕنِکہِ لَٹہِ گژھُن، تھوڑا گوٚژھ آسٕنۍ جانٕے پہم گٲڑۍ۔ کیٛازِ؟ گۄڈٕنیُک لَٹہِ چھُ پننِس محبوٗبس، پننہِ گرٕ واجنہِ آسان اور مُلاقاتس۔ تہٕ لہذا اکھ انسان چھُ تمہِ ساتہٕ بہتریٖن سوارِ ہُنٛد انتخاب کران، ییٚلہِ مُلاقات کرن وول بُتھِ کیٛاہ آسہِ۔ آز چھُ مُلاقات کرنہِ گژھُن أکِس مُنافِقس۔ عبداللہ ابن ابی کیٛاہ اوس؟ منافق۔ اس لیے فرمو نبی صٲبن، از أنِو تُہۍ کھر۔ یہِ چھُنہٕ اوٗنٹس لایق، یہِ چھُنہٕ گُرِس لایق، یہِ چھُنہٕ بُراقس لایق، یہِ چھُ کھر سٕنٛدِ کھۄتہٕ بدتر۔ یہِ چھُ اشارٕ آسان، یِم گٔے کنایات اشارن منٛز۔ فرکب حمارا۔ حضور علیہ الصلوۃ والسلام گٔے از کس پٮ۪ٹھ سوار؟ دراز، أسۍ ونو وۄنۍ ادبن دراز گوش۔ وۄنۍ چھِ پکان، وتہِ چھِ سخت گرمی چھِ، زمین چھِ سخت، ہپٲرۍ چھُ تاپھ سٮ۪ٹھاہ، ممکن چھُ عٲرق تہِ آسہِ آمُت أمِس سوارِ۔ أسی چھِ عٲرقس منٛز، گرمس منٛز ییٚلہِ موزٕ لاگان، شام ییٚلہِ گرٕ واتان واپس، بوٗٹہٕ منٛز چھُ آسان کھۄر نٮ۪بر کڑنٕے، موزُک مُشُک چھا برداشت گژھان؟ پننہِ موزُک مُشُک چھُنہٕ برداشت گژھان، ادٕ چھُنہٕ بیٚیہِ سُنٛد کتھے۔ بہٕ چھُس، ییٚلہِ مےٚ کانٛہہ اَتھٕ دی نا گاڑِ، بہٕ چھُس تُلان۔ اَکہِ دۄہ تُل مےٚ یِتھَے پٲٹھۍ نفر، تٔمۍ، مےٚ یُتھُے تُلہُے یوت، أمۍ کوٚڑ بوٗٹہٕ منٛز کھۄر نٮ۪بر۔ تہٕ انتہٲیی مٲنۍتو میادٕ کھسیو واپس۔ انسان گوٚژھ آسُن ہمیشہِ نا خوشبو سۭتۍ ؤلِتھ۔ اَوَے چھُ مُسلمانَس پَزِ ہمیشہِ پَنُن پان صاف و شفاف تھاوُن۔ مسجدن منٛز کیٛازِ چھُ آمُت گنڈٕ کھٮ۪تھ مہٕ یِیِو؟ وۄنۍ لگہِ اَسہِ رننی أتھۍ، نتہٕ چھُ حُکُم آمُت کیٛاہ؟ کھٮ۪تھ کَمہِ موٗجوٗب؟ تاکہِ یُس مےٚ لرِ بِہِتھ آسہِ، أمِس گوٚژھ نہٕ اِزا واتُن کینٛہہ۔ جمعہ دۄہ چھُ آمُت اَوَے تٲکیٖدن، سرٛان کٔرِتھ ٲسۍزیو یِوان۔ ٲسۍ نا دوٗرِ دوٗرِکۍ لُکھ تہِ وسان جمعہ نماز نبی صٲبنِس اتھ مسجد پاکس منٛز۔ پتہٕ اوس نبی صٲب اعلان کران، بڑٕ تٲکیٖد چھِ آمٕژ، ہے سرٛان کٔرِتھ ٲسۍزیو یِوان۔ کیٛازِ؟ پبلک چھِ دوٗرِ پٮ۪ٹھ یِوان، یِم ٲسۍ یِوان دیہاتو پٮ۪ٹھ، یِم ٲسۍ یِوان باقیو چیٖزو پٮ۪ٹھ۔ صاف شفاف ٲسۍزیو یِوان، تاکہِ أکِس بیٚیِس گوٚژھ نہٕ تکلیف واتُن۔ أسۍ چھِ زمیٖندار طبقہٕ سٲری، بہٕ تہِ چھُس اَمے طبقُک، مگر اَسہِ چھُ افسوس یہِ، اَسہِ ییٚلہِ نہٕ کُنہِ دۄہ یہِ کھاد ترٛاونہٕ، گُہہ ترٛاونہِ، أسۍ کَمہِ دۄہ چھِ ترٛاوان؟ جمعہ دۄہٕے۔ پتہٕ وسان تِتھَے پٲٹھۍ تِم، اکھ نوٚڑ آسان ہیوٚر، یپٲرۍ آسان کالر پھِرِتھ، سُہ کَتہِ سُہ صفٲیی، سُہ کَتہِ سُہ شوٗب۔ أسۍ چھِ وٕچھان بیٚیہِ ڈوٗنے اَکہِ کَتہِ آسہِ تہٕ اَسہِ گٔژھ کٲم سپدٕنۍ۔ ہاں، کُل ژور گٔے سپدٕنۍ۔ تَتھ جمعہ چھِ عیٖد، یہِ چھِ صاف تہٕ شفاف، اَمہِ دۄہ گٔژھ صُبح پٮ۪ٹھَے تیٲری آسٕنۍ۔ قمیٖض یَزارا گوٚژھ آسُن، اگر نہٕ سفید تہٕ رُت گوٚژھ آسُن، عطرٕ رژھا گوٚژھ اِنسان مَلُن، تِلہٕ پھشا گوٚژھ دیُن، کنگوا گوٚژھ والُن، اَصٕل پٲٹھۍ خوٗبصوٗرت پٲٹھۍ گوٚژھ گژھُن۔ ہتہٕ أسۍ چھِ وۄتھان گُہہِ نٔرِ ہٮ۪تھ۔ ہُتہِ آسان گُہہ ترٛاوان زٔمیٖنَس، پَتہٕ آسان اَپٲرۍ آمٕتۍ تِم قمیٖض تہِ لِتھناونہٕ تہٕ وۄتھان کوٚت؟ تہٕ بہرحال، عزیزانِ محترم، یہِ آیہِ مےٚ یَتھ منٛز ضمنی کَتھ کہِ اِنسانَس پَزِ صاف تہٕ شِفاف روزُن۔ تیٚلے چھُ پَتہٕ بیٛاکھ تہِ اِنسان پانَس نِش دِوان بیٚہنہٕ۔ نَتہٕ چھُ بیٚیِس واتان تکلیٖف۔ پَتہٕ چھُ باسان ظٲہِرا، ییٚلہِ نہٕ اَسہِ بیٛاکھ دِنہٕ سۭتۍ پَکنہٕ، اَسہِ باسہِ ظٲہِرا چھُ یہِ تکبر کران۔ حالانکہ حقیٖقت چھَنہٕ سۄ آسان کینٛہہ، شاید چھِ اَسہِ منٛز مُمکِن آسہِ، اَسہِ ما آسہِ کُنہِ قٕسمٕچ خٲمی۔ تہٕ عزیزانِ محترم، ییٚلہِ کائناتُک سردار وۄنۍ یِتھِس گرمس منٛز پوٚک، مُمکِن چھُنا أمِس دراز گوشس آسہِ عٲرق آمُت؟ ذہن چھُ ونان، عٲرق آسہِ آمُت، مُشُک تہِ ہیٚکہِ ٲسِتھ۔ مگر ییٚلہِ کائناتُک سردار أمِس عبداللہ ابن ابیس نِش ووت، یہِ عبداللہ ابن ابی چھُ ونان، "الیک عنی"، ہے، دوٗر روز حض، دوٗر روز حض۔ یہِ کُس چھُ ونان؟ عبداللہ ابن ابی۔ دپان چھُس، دوٗر روز، یہِ تھاوُن دوٗر یہِ سوٲرۍ۔ لقد آذانی نتن حمارک، أمۍ چٲنۍ دراز گوشن، أمۍ چٲنۍ کھرٕ سٕنٛدۍ مُشکن واتنوو تس شوٹھس تکلیف۔ یہِ کُس چھُ ونان؟ عبداللہ ابن۔ اگر أسۍ ذہن سٕے یوت کٲم ہٮ۪مو، اگر أسۍ دٮ۪ماغ سٕے یوت کٲم ہٮ۪مو، کیازِ لُکھ چھِ دٮ۪ماغُک زیادٕ کران استعمال، ییٚلہِ کہِ زن دٮ۪ماغ چھُ سُے دٮ۪ماغ، سُے چھُ معتبر دٮ۪ماغ یُس دیٖنس تحت آسہِ۔ یُس دیٖن یژھِ کتھ تحت پکناوُن، دٮ۪ماغس تحت، تتھ دٮ۪ماغس چھُنہٕ دیٖن ویلیو دِوان۔ اگر أسۍ وۄنۍ دٮ۪ماغس کٲم ہٮ۪مو، دپو مُمکِن چھُ أمِس ما آسہِ اِزا ووتمُت، مُشُک ما آسہِ، دٮ۪ماغ ونہِ نا ہے پوٚزے ہیٚکہِ ؤنِتھ، مگر ایمان چھُنہٕ یہِ ہن مانان۔ ایمان کیٛاہ ونان؟ ایمان دپان ہرگز نہٕ۔ یہِ چھُنہٕ عام دراز گوش کینٛہہ، یہِ چھُنہٕ عام کھر کینٛہہ۔ یہِ چھُ سۄ سوٲرۍ یتھ پٮ۪ٹھ سوار اوس کائناتُک سردار جناب نبی اکرم علیہ الصلوۃ۔ اگر دُنیا کٮ۪ن بڑٮ۪ن بادشاہن ہٕنٛدٮ۪ن سوارٮ۪ن مُشک ہیٚکہِ یِتھ، نبی صٲبنہِ سوارِ ہیٚکہِ نہٕ بدبو یِتھ کینٛہہ۔ یہِ چھُ ایمانُک تقاضہٕ۔ أمۍ شخصن ییٚلہِ دوٚپ، دوٚپنس، "دوٗر روز مےٚ نِش، أمۍ چانہِ سوارِ ہٕنٛدۍ بدبوون کیٛاہ واتنوو؟" أمۍ نِژ یِژٕے کتھ ؤنِتھ، فقال رجل من الانصار، انصارِ مدینہ ہو منٛز، وفادارِ مدینہ ہو منٛز، یارو منٛز گوٚو نفرا کھڑا۔ دوٚپنس، "اے عبداللہ ابن ابی، کیٛاہ چھُکھ ونان؟ مےٚ واتنوو نبی صٲبنہِ أمِس سوارِ ہٕنٛدۍ مُشکن تکلیف۔" دپان چھُس، "واللہ، قسم ہٲوِتھ چھُس ونان۔" دپان چھُس، قسم ییٚلہِ چھُنہ ہاوان، یہِ چھُنہٕ مُبالغہ آسان۔ بیٚیہِ نبی صٲبس برونٛٹھ کنہِ قسم ہاوان۔ واللہ، خداے سُنٛد چھُم قسم، لحمار رسول اللہ اطیب ریحا منک۔ اے عبداللہ ابن ابی، ژےٚ چھُے نہٕ تیُتھ رُت مُشک یِوان کینٛہہ، یُتھ میٲنِس نبی صٲبنِس کھرس چھُ مُشک یِوان۔ واللہ قسم چھُم خداے سُنٛد، ہائپر بول نہیں ہے، مبالغہ نہیں ہے، مبالغہ آمیزی نہیں ہے۔ جو کہتا ہوں، قسم کھا کے کہتا ہوں، سچ بول کے کہتا ہوں۔ اے منافق، ژےٚ چھُے نہٕ تیُتھ مُشک یِوان کینٛہہ، یُتھ رُت مُشک کٔمِس یِوان؟ أمِس میٲنِس نبی سٕنٛدِس دراز گوشس۔ کتھ چھِوا سمجھان؟ دراصل چھو پتہ کیٛاہ چھُ مسلہٕ؟ یِتھ پٲٹھۍ ایٖمانس چھُنہ خوشبو، یِتھے پٲٹھۍ چھُ کُفرس، نفاقس بدبو یِوان۔ اتھ تہِ چھُ پرٛٮ۪تھ چیٖزس یِوان۔ ییٚمِس صحابی رسولس اوس پانس مُشک یِوان، أمِس گوٚو محسوٗس، دوٚپُن، ییٚمِس دراز گوشس چھُنہٕ عٲرقس تیوٗتاہ بد مُشک یِوان کینٛہہ، یوٗتاہ ہُہٕنٛدِس نفاقس چھُ۔ تہٕ لہذا عزیزانِ محترم، بُنیٲدی چیٖز چھُ، اگر ایٖمانُک میچھر چھُو ژھانڈان، تیٚلہِ چھُو ٹوٹھ تھاوُن خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ بڑِ ؤنِو علیہ الصلوۃ، ساروی کھۄتہٕ زیادٕ۔ اَمہِ پتہٕ فرموو نبی صٲب علیہ الصلوۃ والسلام، فرموو، وَيُحِبُّ۔ اہن حظ سانہِ محبوب کیٛاہ فرموو؟ وَيُحِبُّ الْمَرْءُ، اکھ انسان کرِ محبت کٲنٛسہِ شخصس سۭتۍ۔ ثلاث من كن فيه وجد بهن حلاوة الإيمان، أن يكون الله ورسوله أحب إليه مما سواه۔ فرموو گۄڈٕنیُک چیٖز، خۄدا تہٕ خۄداے سُنٛد رسوٗل ساروی کھۄتہٕ زیادٕ ٹوٹھ آسُن۔ دوٚیِم چیٖز، ییٚلہِ کٲنٛسہِ سۭتۍ محبت کرِ، یہِ کیٛاہ کرِ؟ رضایہِ حضرتی الا للہ، یہِ کرِ محض رضایہِ حضرت۔ وَأَن يُحِبَّ الْمَرْءَ لَا يُحِبُّهُ إِلَّا لِلَّهِ۔ ہے، یہِ ییٚلہِ کٲنٛسہِ سۭتۍ تہِ محبت کرِ دُنیاہَس منٛز، یہِ کٕہٕنٛدِ خٲطرٕ کرِ؟ خۄداے سٕنٛدِ خٲطرٕ۔ گۄڈٕنیُک چیٖز، خۄدا تہٕ خۄداے سُنٛد۔ دوٚیِم، ییٚلہِ کٲنٛسہِ محبت کرِ، یہِ کرِ رضایہِ حضرتِ۔ اچھا، تُہۍ دِیِو حدیثس پٮ۪ٹھ نظر۔ خۄداے گوٚژھ وَنُن، ساروی کھۄتہٕ زیادٕ ٹوٹھ گوٚژھ خۄداے آسُن۔ تَمہِ پتہٕ ییٚمِس سۭتۍ تُہۍ محبت کٔرِو، سُہ کٔرۍزیو کٕہٕنٛدِ خٲطرٕ۔ کیٛازِ أسۍ چھِنہ نبی صٲبس سۭتۍ تہِ محبت کران، یہِ تہِ کٕہٕنٛدِ خٲطرٕ کران۔ مگر نہ، نبی صٲبن یُس محبتُک اسہِ پیغام دیُت، دوٚپُن، ساروی کھۄتہٕ زیادٕ ٹوٹھ خۄدا تہٕ خۄداے سُنٛد۔ یہِ دیُتُن اِشارٕ تِمن لُکن، یِم زانن خۄداے سُنٛد محبت تہٕ رسوٗلِ خۄداے سُنٛد محبت چھُ الگ الگ۔ یِم زانن یِہُنٛد معاملہٕ چھُ ظٲہرا أمِس غلام نبی یُن تہٕ غلام رسوٗلُن معاملہٕ۔ اگر غلام نبی یس نِش گوٚو، غلام رسوٗل گژھِ ناراض، غلام رسوٗلس نِش گوٚو، غلام نبی گوٚو ناراض۔ نہ، نہ، ٹاٹھیو، یہ وہ معاملہ نہیں ہے۔ ییٚتہِ نہ بس چھُو نہٕ سُہ معاملہٕ کینٛہہ۔ میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ اے میانہِ نبی، بہٕ ونے مٲلکٕے، کیازِ ژٕ چھُکھ مٲلکہٕ سُنٛد محبوب۔ یعنی محبوب و محب میں نہیں تیرا میرا۔ ییٚتہِ چھُنہٕ معاملہٕ آسان، یہِ گوٚو میون تہٕ یہِ گوٚو چون۔ میانہِ نبی، یہِ میون تہِ گوٚو چون، یہِ چون تہِ گوٚو میون۔ اوے دوٚپُن، ساروی کھۄتہٕ زیادٕ ٹوٹھ گوٚو کُس؟ خۄدا تہٕ اَمہِ پتہٕ یَس سۭتۍ تہِ تُہۍ محبت تھٲیِو، مٲلِس سۭتۍ، ماجہِ سۭتۍ، بچن سۭتۍ، اولادن سۭتۍ، رشتہٕ دارن سۭتۍ، اولیاء عظامن سۭتۍ، صحابہ کرامن سۭتۍ، اہلِ بیت اطہارن سۭتۍ، پیغمبرانِ عظامن سۭتۍ۔ اتھ تھٲیزیو محض رضایہِ حضرتِ۔ کٔژ چیٖز گٔے؟ زٕ چیٖز۔ ترٛیٚیِم چیٖز فرمووُکھ، وَأَن يَكْرَهَ أَن يَعُودَ إِلَى الْكُفْرِ كَمَا يَكْرَهُ أَن يُقْذَفَ فِي النَّارِ۔ فرمووُکھ ترٛیٚیِم چیٖز، تۄہہِ گوٚژھوٕ تِتھے پٲٹھۍ کُفرس کُن واپس پلٹُن ناپسند آسُن، یِتھ پٲٹھۍ أکِس انسانس نارس منٛز وسُن ناپسند آسان۔ أکِس اِنسانَس دَپو، "وَلہٕ نارَس منٛز وَس۔ ہے، رۄپیہِ 1000 دِمَے۔" دَپہِ، "ہے، مےٚ چھا اَتھ ساسَس پرٛاہ کَرُن، مےٚ چھا زُو کھاروُن؟" وَنیا کِنہٕ کِہیٖنۍ نہٕ؟ دَپان، اَمہِ کھۄتہٕ زیادٕ ناپسنٛد گوٚژھ آسُن کُفرَس کُن گژھُن۔ ٹاٹھے، یہ چیزیں ہم سے چھوٹ گئی ہے۔ ؤنِو ٹاٹھے، سٲنی بیٚنہِ ٲس نا ییٚمہِ خاندرٕ موٗجوٗب پنُن دیٖن ترٛوو؟ سٲنی بٲے چھِنا یِم یورٕ چھِ پرنہِ گژھان نٮ۪بر، اورٕ چھِ یِوان عیٖسٲیین ہٕنٛدۍ ٹھپہٕ ترٛٲے ترٛٲے۔ کۭتیاہو نوجوانو بدلو، ٹاٹھیو، کۭتیاہو نوجوانو گیُنٛد پننِس دیٖنی ایٖمانس خاندرٕ موٗجوٗب۔ ییٚلہِ کہِ زن اسلام دپان، اگر گُہہ کڑن واجِنۍ کوٗر آسہِ نا مُسلمان، سۄ چھِ مُلٲزِم غٲر مُسلِم خاتوٗن کھۄتہٕ بہتر أکِس مُسلمان مردٕ سٕنٛدِ خٲطرٕ۔ کتھ چھوا سمجھ یِوان؟ اے ٹاٹھہِ، دُنیہچن زینتن پٮ۪ٹھ مہ گژھ دیوان۔ اگر بد زبانٕے آسہِ، مگر کلمہٕ پرن واجِنۍ کوٗر آسہِ۔ ہتا اگر ان پڑھٕے آسہِ، مگر نبی سٕنٛدٮ۪ن غلامن منٛز شٲمِل آسہِ۔ اے مُسلمان، یہِ چھُ بجو ہیرانیو کھۄتہٕ بہتر أکِس مُسلمان بندٕ سٕنٛدِ خٲطرٕ۔ یِتھے پٲٹھۍ فرمو پروردگارن، فرمو، "ولعبد مؤمن"، اکھ غلام بندٕ، یُس نہٕ آزاد تہِ آسہِ، بیٚیہِ سُنٛد نوکر آسہِ، طلبہٕ گری آسہِ بیٚیہِ سٕنٛدِس گرس منٛز کران۔ فرمووُکھ، یہِ چھُ أکِس خاتوٗنہِ ہٕنٛدِ خٲطرٕ بہتر، کٕہٕنٛدِ کھۄتہٕ؟ اگر کانٛہہ کٲفِر اِنسان، پتہٕ آسہِ سُہ بوٚڑ مۄہنیو أمیٖر اِنسان۔ ٹاٹھیو، ژٕ تہِ وَچھِ، اللہ تعالیٰ بچٲیِن، وُنہِ چھُ رحم، وُنہِ چھُ رحم انشاءاللہ، ییٚمہِ یُک نہ تہِ بنن رحم۔ ٹاٹھیو، حال چھُ یہِ، ژےٚ تہٕ مےٚ چھِ ضروٗرت نوکری آسان۔ پتہٕ سُہ مُسلمان ٲسۍتن یا غٲر مُسلم ٲسۍتن۔ لہذا ہیٚچھنٲیِو دیٖن، کورِ چھِ زیادٕ پہم وۄنۍ ارتدادٕکۍ شکار گژھان۔ دیٖنہٕ منٛز چھو کورِ وٕنکیٚنس زیادٕ ژلان۔ یِمن ییٚلہِ نہٕ تۄہہِ فاطمہ سٕنٛز ژادرٕے دِژوٕ، یِمن ییٚلہِ نہٕ تۄہہِ فاطمہ رضی اللہ تعالیٰ عنہا سُنٛد کردارٕے دِتوٕ، یِمن ییٚلہِ نہٕ تۄہہِ ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سٕنٛز سیرتٕے ہٲوٕ، یِمن ییٚلہِ نہٕ تۄہہِ خدیجۃ الکبریٰ سُنٛد کردارٕے ہٲوٕ، ٹاٹھیو، یِمن چھا پَے تہِ کیٛاہ گوٚو دیٖن؟ اَسہِ چھُ وٕنکیٚنَس پننٮ۪ن بچن منٛز ابتدا پٮ۪ٹھَے رۄپین ہُنٛد زہر بوٚرمُت، دولتُک زہر بوٚرمُت۔ یِم یتھ پوسٹس پٮ۪ٹھ واتن، یِم چھِ یژھان غریٖبس ہوٚٹ چوٚڑُن۔ ایٖمانس مزٕ میلہِ تہٕ میلہِ کپٲرۍ؟ ایٖمانس میچھر میلہِ تہٕ میلہِ کپٲرۍ؟ کلمہ پڑھ پڑھ کے ہمیں کلمے کی حلاوت نہیں ملتی۔ أسۍ چھِ نماز تہِ پران، أسۍ چھِ روزٕ تہِ تھاوان، أسۍ چھِ زکوٰۃ تہِ دِوان، أسۍ چھِ حج تہِ کران۔ اتھ منٛز تہِ چھُ اَسہِ مقصوٗد ریاکٲری آسان۔ اَسہِ نَے رۄبہٕ سٕنٛز رضہٕے ژھٲنٛڈمٕژ زانٛہہ۔ اَسہِ نَے نبی سُنٛد سُہ رضہٕے زانٛہہ ژھٲنٛڈمٕژ۔ یتھ متعلق کائناتٕکۍ سردارو فرمایو، انما الاعمال بالنیات، فمن كانت هجرته الى الله ورسوله فهجرته الى الله ورسوله۔ فرمایوکھ، ییٚمۍ ہجرت کٔر خدایہِ سٕنٛدِ خٲطرٕ، بیٚیہِ خدایہِ سٕنٛدِس رسول سٕنٛدِ خٲطرٕ، تُہنٛزٕے ہجرت چھِ خدایہِ سٕنٛدِ خٲطرٕ تہٕ خدایہِ سٕنٛدِس رسول سٕنٛدِ خٲطرٕ۔ اَسہِ نَے خۄدا تہٕ خۄدایہِ سُنٛد رسوٗل زٕہٕنۍ ژھونٛڈمُت۔ اَسہِ کَتہِ میلہِ میچھر؟ اگر مسجدن منٛز قرار چھُو یژھان ژھانٛڈُن، اگر نمازن منٛز سکوٗن چھُو یژھان ژھانٛڈُن، اگر لطافت چھُو دینی ایمانٕچ یژھان ژھانٛڈٕنۍ، ٹاٹھیو، تیٚلہِ چھُ مسٹ، تیٚلہِ چھُ ضروٗری، تیٚلہِ چھُ نیسسری، تیٚلہِ چھُ لابُدی چیٖز، لٲزمی چیٖز۔ اَسہِ چھِ یِم ترٛٮ۪نوَے چیٖز پننِس پانس منٛز اَنٕنۍ۔ ثلاث من کن فیہ، ییٚمِس یِم ترٛٮ۪نوَے چیٖز میلن، تٔمۍ سٕے چھِ ایمانٕچ حلاوت میلان۔ کٔژ منٹ چھِ وۄنۍ؟ 12 منٹ، ہاں؟ أسۍ کرو گۄڈٕ عرض ابتداءً، چونکہ بہٕ چھُس ڈسٹرکٹ پُلوامِس سۭتی یِوان، ہاں؟ بہٕ چھُس نہٕ بدل ڈسٹرکُک کینٛہہ، نزدیٖک چھُس بہٕ تۄہہِ۔ اَسہِ چھِ زٕ ادارٕ چلان، اکھ چھُ بچن ہُنٛد چلان، لڑکن ہُنٛد چلان، تہٕ بیٚیہِ چھُ کورٮ۪ن ہُنٛد تہِ چلان۔ کورٮ۪ن ہُنٛد کوٚر اَسہِ پرسُے سٹارٹ۔ محض أکِس ؤریَس منٛز نیوٗ اَسہِ سُہ تعمیٖر گۄڈٕنیُک پور کٔرِتھ۔ تہٕ الحمدللہ، تۄہہِ ما آسِوٕ سوشل میڈیاہَس ذٔریعہٕ تہِ وٕچھمُت، تَتھ گوٚو بٔنِم پور فُل۔ مےٚ چھُ اکھ ذہنا پنُن دِل، ییٚلہِ کانٛہہ کوٗر چھِ ایڈمِشنہٕ خٲطرٕ یِوان، بہٕ چھُس نہٕ یژھان تٔمِس واپس کڑُن۔ جگہٕے اویلیبل آسہِ، کرو کیٛاہ؟ اس لیے چھُ اَسہِ اوترٕ پٮ۪ٹھَے تَتھ کالم لٲگمٕتۍ سٹارٹ کرٕنۍ۔ انشاء اللہ تعالیٰ، رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ، نبی سٕنٛدِ عنایتہٕ سۭتۍ تہٕ تُہنٛدِ دعایہِ خٲرو سۭتۍ نِمو تُہۍ أسۍ انشاء اللہ یِہُس دوٚیِم پور تہِ کٔرِتھ۔ تہٕ اکھ کرٕ بہٕ تۄہہِ گُزٲرِش، ییٚمہِ گامٕچ کانٛہہ کوٗر ما آسہِ، اگر ایٹتھ پاس آسہِ، دیٖنی تعلیٖم، علوم نبویہ سۭتۍ یژھان پننِس پانس مزین کرٕنۍ، آراستہٕ تہٕ پیراستہٕ کرٕنۍ، تُہۍ ہیٚکِو تِم توٚتتھ ایڈمِشنہٕ خٲطرٕ أنِتھ۔ تہٕ دوٚیِم چیٖز کرٕ گُزٲرِش یہِ، تتھ چھُ اَسہِ انتہٲیی زرِ کثیٖر لگان، رقمِ کثیٖر لگان، تتھ چھُنہٕ چلان کمو سۭتۍ کینٛہہ۔ مےٚ روزِ اُمید انشاء اللہ تعالیٰ نماز پٔرِتھ یا اگر أتھۍ دورانٕے کانٛہہ رۄپیس 10,000، 20,000، 30,000 یا سیٖمنٹ گٲڑۍ، سیرِ گٲڑۍ یا شِشتٕر کوینٹل اکھ زٕ، کیٛاہ ییٚمِس کمہِ آیہِ حُب آسہِ، وۄنۍ أسۍ حظ واتناوو توٚتتھ۔ اَسہِ چھُنہٕ ضروٗری رۄپیہِ 10 کینٛہہ، چیٖز یہِ تتھ لگہِ، اَسہِ تہِ چھُ تی اَنُن، تُہۍ دِیِو رۄپیہِ 10، چیٖز چھِ تِمے اَنٕنۍ سیمٕے۔ تہٕ تَمِچ روزِ مےٚ انشاء اللہ تعالیٰ اُمید، کانٛہہ نتہٕ کانٛہہ نفر ما آسہِ یَتھ تُہنٛدِس گامس منٛز، ادٕ چھُ یہِ لۄکُٹ، آسہِ ما کانٛہہ صاحبِ دِلا یُس دَپہِ بہٕ کرٕ تتھ معاونت۔ وۄنۍ گوٚو تتھ سۭتۍ سۭتۍ وۄتھِ میون کانٛہہ جوان ییٚتٮ۪تھ تھوٚد، تُہۍ ترٲیِو چندس منٛز اتھٕ تہٕ کینٛہہ نتہٕ کینٛہہ کٔرِو اتھ پننہِ چندٕ تہِ، ییٚمۍ یوٗتاہ آسہِ اَسہِ دیُتمُت، یوٗت گوٚو خرچہٕ، تُہُنٛد تہِ گوٚژھ تتھ واتُن۔ اللہ تعالیٰ تھاوِوٕ تۄہہِ تہِ سلام۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک۔